بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. آمین ٲسِو کران۔ ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. چوٗنٛکہِ أسۍ چھِ دُعاوو نِش واریاہ دوٗر، لہذا چھَنہٕ اَسہِ پَتہ کُس چھُ دُعا تہٕ کُس چھُ نفریٖن۔ دُعاہَس پٮ۪ٹھ اوس آمیٖن کَرُن، لعنتَس پٮ۪ٹھ اوس نہٕ آمیٖن کَرُن۔ خۄداوندِ مُتعال سٕنٛدِ بارگاہہِ منٛز یہِ سٲنۍ عزادٲری قبوٗل گژھنہٕ خٲطرٕ، زیارت سید الشہداء و شفاعت سید الشہداء نصیب گژھنہٕ خٲطرٕ بر محمد و آل محمد بلند صلوات۔ پرٛٮ۪تھ محرمس منٛز ییٚلہِ یہِ فصل شروٗع گژھان چھُ، ییٚتہِ ییٚتہِ محبین محمد و آل محمد علیہم السلام چھِ، تِم چھِ انقلاب کربلا، شہادت سید الشہداء تہٕ سُہ عظیٖم قۄربٲنی یۄس اہل بیت رسول اکرم صلی اللہ علیہ وآلہ وسلمو سرزمین کربلاہس پٮ۪ٹھ دِژ، تَمِچ یاد کران۔ چھِ عزادٲری ہٕنٛدِس طریٖقس منٛز، چھِ مجلسِ مثلاً فضیلت یا کُنہِ تہِ طریٖقٕچ کانٛہہ مجلس چھِ، اما مقصد چھُ آسان یُتُے کہِ أسۍ کرو یاد سۄ قۄربٲنی یۄس فرزند رسول اکرم صلی اللہ علیہ وآلہ وسلمن دِژ۔ 10مِس محرمس تام چھِ پرٛٮ۪تھ جایہِ یِہے کوٗشِش روزان کہِ سُہ کردار یُس ادا کوٚر امام حسین علیہ الصلوۃ والسلامن، تٔمۍ سٕنٛدیو ناصرو، تٔمۍ سٕنٛدیو اصحابو تہٕ تٔمِس حضرت سٕنٛدیو اہل بیتو یہِ دیٖنُک شجرۂ طیبہ سگناونہٕ خٲطرٕ، اتھ نٔو حیات دِنہٕ خٲطرٕ۔ اما سۭتۍ سۭتۍ چھِ أسۍ وٕچھان کہِ یُس یہِ انقلاب برپا گوٚو، یہِ گوٚو أکِس عظیٖم حکوٗمت، عظیٖم نہ بعنوانِ عظمت واجہِ، بعنوانِ بٔڑ اکھ شہنشٲہیت، یۄس تقریباً سٲرسٕے اسلٲمی ممالکن پٮ۪ٹھ حکوٗمت کران ٲس۔ تقریباً نصف دُنیاہس پٮ۪ٹھ امِچ حکوٗمت ٲس۔ تہٕ یِہُنٛد طریٖقہٕ، یِہُنٛد حکوٗمت کرنُک طریٖقہٕ تہٕ یِہُنٛد دیٖن پھٲلاونُک طریٖقہٕ اوس تیوٗتاہ مُختٔلِف از زمانہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ سید الشہداء علیہ الصلوۃ والسلامس پیوٚو قصد کرُن اکہِ قیامُک، تہٕ یہِ قیام گوٚو اختتام، یا أسۍ ونو اکھ فصل گوٚوس اختتام شہادت امام حسین علیہ السلام۔ ییٖژاہ تیٲری سید الشہداء علیہ الصلوۃ والسلام کران چھُ پننہِ امہِ قیامہٕ خٲطرٕ کہِ یہِ گژھِ گژھُن کامیاب، تہٕ یہِ مےٚ مقصد اتھ منٛز چھُ، تتھ مقصدس تام گژھٕ بہٕ واتُن۔ تہٕ بقولِ بعضی مورخین یا مؤلفین کہِ اگر نہٕ بہٕ یہِ حکوٗمت ختم ہٮ۪کہٕ کٔرِتھ، بہٕ ہٮ۪کن نہٕ یزید تختہٕ پٮ۪ٹھ وٲلِتھ کینٛہہ، اما تیُتھ اکھ کارا کرٕ کہِ دُبارٕ گژھِ نہٕ یزید ہیوٗ نفر جرأت کرُن جانشین رسول بننہٕ خٲطرٕ۔ یا بیٚین الفاظن منٛز، خۄفتہٕ ضمیٖر، غفلت وٲلۍ لُکھ، مصلحت پسند، پنُن مفادن ہٕنٛز رٲچھ کرن وٲلۍ، یِم لُکھ ییٚلہِ دُنیاہس منٛز ژٔرۍ گژھان چھِ، یِمن چھُنہٕ امہِ چیٖزُک خیال روزان کہِ کُس چھُ حکوٗمت کران، کُس چھُ دیٖن ونان، کِتھ کٔنۍ چھُ کار پکان۔ یِم چھِ پننٮ۪ن مفادن خٲطرٕ، ییٚلہِ ییٚتنس یِمن بنہِ، یِم چھِ تمہِ خٲطرٕ، اگر یِمن تٔتی نیرِ، یِم کرن نہٕ تٔمِس خلاف جنگ کینٛہہ۔ تہٕ سید الشہداء علیہ الصلوۃ والسلام چھُ یژھان یِم خۄفتہٕ ضمیٖر بیدار کرٕنۍ۔ چوٗنٛکہِ ییٚلہِ أسۍ وٕچھان چھِ بعد از عاشورہ، یزید تہِ ووٚتھ نہٕ تختہٕ پٮ۪ٹھٕ کینٛہہ۔ امام حسین اگر شہید گوٚو، یزید وولُکھ نہٕ تختہٕ پٮ۪ٹھ۔ اما اکھ کٲم گٔے کہِ یِم غفلت زدٕ لُکھ، یِم غفلت چہِ نِندرِ منٛز پیٚمٕتۍ ٲسۍ، یِہُنٛد ضمیٖر شۄنٛگمُت اوس، تِم گٔے بیدار۔ وارٕ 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 وۄژھ تِم تحریٖک، یِم یزیدس تہٕ یزیدس ہِوِس حٲکمس خلاف پتہٕ روزٕ ہمیشہٕ جٲری و سٲری۔ سُہ چھُ ببرکت شہادت سید، یہِ خوٗن روٗد جٲری گژھان۔ حسین علیہ الصلوۃ والسلام کران کہِ لُکن ہُنٛد ضمیٖر جھنجھوڑٕ بہٕ تِتھ کٔنۍ، مےٚ پیٚیتن 6 رٮ۪تن ہُنٛد اصغر تہِ دیُن۔ یعنی ییٚلہِ لُکھ بوزن کہِ اکھ شُرتیُن تہِ گوٚو اتھ منٛز شہیٖد، امہِ پتہٕ چھُنہٕ، یُس نہٕ امہِ پتہٕ، أمۍ سُنٛد ضمیٖر نہٕ امہِ پتہٕ زِندٕ گژھِ، سُہ کڑون أسۍ انسانن ہٕنٛز کیٹگری منٛز نٮ۪بر۔ سُہ چھُنہٕ انسانٕے۔ لہذا سُہ چھُنہٕ مُخٲطِب سید الشہداء۔ تہِ چھُ یہِ دپان، ییٚمِس نِندٕر کھٔژمٕژ آسہِ، سُہ ہٮ۪کون أسۍ تُلِتھ۔ کانٛہہ چھُ شۄنٛگِتھ، ولو چھُ 3 دۄہن ہُنٛد وۄنۍ نِندُر تہِ آسٮ۪س، مگر ییٚلہِ تُہۍ أمِس کوٗشِش کٔرِو، یہِ وۄتھِ۔ بیٛاکھ چھُ نِندٕر لاگان، شۄنٛگمُت لاگان۔ أمِس اگر تُہۍ ڈول تہِ وٲیِو، چوٗنٛکہِ یہِ چھُنہٕ شۄنٛگِتھ کینٛہہ، یہِ چھُ لاگان بہٕ چھُس شۄنٛگِتھ۔ یِم چھِ تِمے یِمن ختم اللہ علی قلوبہم۔ خوب، انسانن ہٕنٛز کتھ کرو، آ، ضمیٖر گٔے زِندٕ، خۄفتہٕ لُکھ گٔے بیدار، یِم امہِ کاروان منٛز درٛامٕتۍ ٲسۍ، تِم آے۔ یہِ کٲم چھِ سید الشہداء سٕنٛز۔ اتھ چھِ زٕ فصل۔ اکھ فصل چھُ یہِ کہِ یوٚتام امام حسین پانہٕ یتھ ظٲہری حیاتس منٛز چھُ، جہاد چھُ کران دُشمنن خلاف، ییٖتِس کالس سُہ شہید گژھان چھُ۔ یۄس تہِ بیدٲری، یِم تہِ خطبات، یِم تہِ کلمات سید الشہداء علیہ الصلوۃ والسلام چھُ فرماوان مدینہ پٮ۪ٹھ تا عصرِ عاشورہ تام، یہِ چھِ سٲرٕے ذمہٕ وٲری امام حسین علیہ السلام۔ امام حسین چھُ گاہے مدینس منٛز فرماوان، گاہے مکس منٛز فرماوان، گاہے کربلاہس منٛز فرماوان، گاہے اتھ وتہِ منٛز فرماوان۔ یِم تہِ مُخٲطِب چھِ، تِم چھِ بوزان امام حسینُن کلام، امام حسینُن کلمات، امام حسین کِتھ کٔنۍ چھُ ژینہٕ وٕنۍ دِوان تِمن، حالات کیٛاہ چھِ، حقس پٮ۪ٹھ چھنہٕ عمل گژھان، بٲطلس نِش چھُنہٕ کانٛہہ رُکاوٲنی، یِم حالات تمہِ وقتٕکۍ چھِ۔ یہِ چھُ کٲم عصرِ عاشورہ تام۔ یہِ ہیٚچ نہٕ رُکٲیِتھ تِمو یِم خلاف ٲسۍ سید الشہداء۔ اوٚتام ہیوٚک نہٕ یِمو رُکٲیِتھ کینٛہہ۔ یعنی ییٚتنَس ییٚتنَس یوٚژھ امام حسینن کلام کرُن، ییٚتنَس ییٚتنَس یوٚژھ امام حسینن پنُن پیغام واتناوُن، امام حسینن واتنوو تِمن پیغام یِم تٔمِس مُخٲطِب ٲسۍ۔ اتھ ہیوٚک نہٕ کٲنٛسہِ بُتھِ روٗزِتھ کینٛہہ۔ اما ییٚمہِ ساتہٕ سید الشہداء شہید گٔے، تہٕ یہِ شہادت ٲس بوٚڑ اکھ پیغام۔ خود شہادت سید الشہداء، یہِ اوس واریاہ بوٚڑ پیغام۔ امیُک اثر اوس ہُمو کلامو کھۄتہٕ، بلکہِ شہادتن بخش ہُمن کلامن زیادٕ اثر۔ ییٚمہِ ساتہٕ اوٚتام چھُ امام حسین ونان، ممکن چھُ مثلاً اورٕ کرنس بحث کرن اورٕ، نہ جناب، تۄہہِ چھو نہٕ حالتن پٮ۪ٹھ پوٗرٕ نظر کینٛہہ، یپٲرۍ چھُ یِتھ کٔنۍ، یپٲرۍ چھُ یِتھ کٔنۍ۔ مگر ییٚمہِ ساتہٕ امام حسین شہید گوٚو، کٲنٛسہِ بنیو نہٕ بہانہٕ پتہٕ کینٛہہ۔ سٲری ٲسۍ ونان، نہ، یہِ ونان اوس، تی اوس صحیح۔ اما یہِ شہادتُک پیغام کُس واتنایہِ برونٛٹھ کُن؟ ییٚمہِ ساتہٕ اکھ شہید شہید گژھان چھُ، خۄداے سُنٛد اکھ لطف چھُ أکِس شہیدس پٮ۪ٹھ۔ سُہ گٔژھِن کُنہِ بیابانس منٛز شہید، سُہ گٔژھِن کُنہِ تتھ علاقس منٛز شہید ییٚتہِ نہٕ وٕچھن وٲلۍ آسن۔ خۄداے چھُ اکھ کارا کران، أمۍ سُنٛد خوٗنُک اثر چھُ سُہ واتناوان۔ یہِ چھُ خۄدایَس پانَس تام۔ اما اگر اکھ انقلاب آسہِ، امہِ انقلابُک پیغام تہِ گژھِ باقین جاین واتُن۔ یہِ چھُ دوٚیِم فصل عاشورُک، قیام امام حسین علیہ السلام۔ دوٚیِم چیپٹر۔ سُہ چیپٹر کیٛاہ چھُ؟ کہِ یُس ہسا امام حسینن علیہ الصلوۃ والسلامن قیام کوٚر کربلاہس منٛز، یہِ قیام چھُ دُنیاہس تام واتناوُن۔ یہِ کم چھِ واتناوان؟ یِم اَمِکۍ پتہٕ اَمہِ نِش بچن، یِم اَمہِ جنگہٕ منٛزٕ صحیح و سٲلِم نیرن، یِم چھِ تِم بچاوان۔ وۄنۍ چھُ اکھ مسلہٕ چھُ یہِ کہِ یِم وۄنۍ نیرن، تِمن دِنا وننہٕ۔ ییٚمہِ ساتہٕ تِہنٛدِس سردارس سۭتۍ یہِ آو کرنہٕ، یُس امہِ انقلابُک رہبر اوس، تٔمِس سۭتۍ آو یہِ سلوٗک کرنہٕ، یِم پتہٕ بچے، یِمن چھُ گۄڈٕنیتھ اکھ مسلہٕ کہِ یِمن چھُ نفسیٲتی دباو تہِ۔ یِم چھِ أکِس تتھ کشمکشس منٛز مبتلا، یِمو چھُ تہِ قیامت ہا وٕچھمٕژ۔ مُمکِن چھُنہٕ شاید یِہنٛدۍ ذہن، یِہنٛدۍ اذہان روزن تِتھۍ صحیح کہِ یِم ہٮ۪کن برونٛٹھ کُن وٲتِتھ۔ دوٚیِم چھُ بیٚیہِ سُے اکھ فیکٹر اکھ، بیٚیہِ سُے اکھ عنصر اکھ، یُس خودِ زمانہِ سید الشہداء علیہ الصلوۃ والسلام سُنٛد، سُے یزید چھُ، سۄے حکوٗمت چھِ، سُے ظُلم چھُ، سۄے پالیسی چھِ کہِ اَسہِ چھُنہٕ دیُن امام حسینُن مِشن برونٛٹھ کُن پکناونہٕ کِہیٖنۍ۔ اَمے چھِ علماء فرماوان، یُس انقلابُک پیغام واتنایہِ، یہِ واتناونٕچ کٲم چھِ سختر تَمہِ کھۄتہٕ یُس انقلاب کِس اننس منٛز پنُن زُو فدا کرِ۔ یہِ آو میدانس منٛز، جنگ کوٚرُن، شہیٖد گوٚو، درٛاو۔ یہِ ووت بہتریٖن کامیٲبی۔ مگر وۄنۍ چھُ أمۍ سُنٛد پیغام یہِ برونٛٹھ کُن پکناوُن۔ ہو، یا گژھِ أمِس یَلہٕ ترٛاوٕنۍ، نہ سا، ژےٚ چھی نہٕ کٕہٕنۍ تہِ خوف، ژےٚ چھی نہٕ کٕہٕنۍ تہِ ڈر، ژٕ گژھ وۄنۍ وَن سارنٕے یہِ کیٛازِ آو شہیٖد کرنہٕ۔ ہو، یہِ چھُ اکھ مسلہٕ۔ بیٛاکھ مسلہٕ چھُ نہ، حکوٗمت چھِ تِتھَے کٔنۍ، سۄ چھَنہٕ یژھان کَتھ گٔژھ نٮ۪بر نیرٕنۍ کِہیٖنۍ۔ تہٕ یِم پیغام اَنَن وٲلۍ چھِ، تِم چھِ سٲری بنٛد۔ وۄنۍ چھِ یہِ تِہنٛز حکمت عملی، تِہنٛز درایت، تِہُنٛد فہم، تِہُنٛد شعوٗر کہِ تِم گژھن أتھۍ حالتس منٛز اصلیت امہِ پیغامٕچ واتناوُن۔ کیازِ بِلاخرے مین سورس یِم امہِ انقلابٕکۍ چھِ، تِم چھِ تِمے یِم تمہِ ساتہٕ تتنس ٲسۍ۔ یِم تمہِ پتہٕ یِن، پتہٕ بوزن تِم، تِہُنٛد یی نہٕ ماننہٕ کینٛہہ۔ اگر امام زین العابدین علیہ الصلوۃ والسلام فرمایہِ، یہِ چھُ معتبر، یہِ چھُ معتبر تٔمِس نِش کہِ اگر کانٛہہ وَنہِ، مےٚ بوٗز بٕڈببس نِش۔ ہو، یِمن پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری، یہِ پیغام چھُ برونٛٹھ کُن واتناوُن۔ مگر یِم حالات چھِ، یِم حالات چھِ، یِم چھِ تِتھۍ کہِ یِم ہٮ۪کن نہٕ یِمن یِتھ کٔنۍ وَننٲیِتھ کینٛہہ۔ کہِ یِم وَنن مثلاً، فرزندِ رسوٗلِ خۄدا ہسا آو مارنہٕ، مور ہسا یزیٖدن۔ مُمکِن چھُ وَنن، مگر اثر گژھِ نہٕ لُکن پٮ۪ٹھ، کیازِ لُکھ یِم چھِ، یِم چھِ أکِس الگ تبلیغاتس منٛز ہٮ۪نہٕ آمٕتۍ۔ یِمو چھِ پنٕنۍ شُرۍ سوٗزمٕتۍ، یِمو چھِ پنٕنۍ رشتہٕ دار سوٗزمٕتۍ، یِہنٛدۍ زٲنۍ کار چھِ گٔمٕتۍ کربلا سید الشہداہس قتل کرنہٕ۔ ییٖتِس کالس نہٕ انسان أنٛدروٗن أنٛدٕرۍ کِنۍ تیار گژھِ کانٛہہ عمل کرنس، سُہ عمل چھنہٕ یِوان کرنہٕ۔ یِم چھِ گٔمٕتۍ تیار۔ خوب، یِمن چھُ ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم۔ یِمن نہ آو اتھِ امام حسین، نہ بوٗز یِمو امام حسین، نہ توٚر یِمن فکرے۔ بجایہِ کہِ یِم سنہن سمجھہن، یِم ؤتھۍ، یِمو کوٚر حملہٕ سید الشہداء۔ یہِ چھِ اکھ آبٲدی، ولو چھِ 20% یا 30% آبٲدی چھِ، مگر اثر چھُ اکھ۔ کوفس منٛز چھُ اکھ تبلیغات کہِ اڑیو چھُ باوجود کہِ محبت سید الشہداء ٲسِتھ چھِ تِمو اختیار کٔرمٕژ گوشہٕ نشینی۔ تِمو دوٚپ، أسۍ بیٚہمو وۄنۍ پتھٕے، نہ روزو یزیدس سۭتۍ، نہ روزو سید الشہداءس سۭتۍ۔ مطلب، زُو بچاوُن، عیال بچاوُن، عزت پنُن بچاوُن، مال پنُن بچاوُن، یہِ کیٛاہ اوس؟ یہِ تہِ چھِ اکھ بٮ۪مٲرۍ یۄس یِمن لٔجمٕژ۔ تۄہہِ چھُو وۄتھُن کُنہِ وقتہٕ کٲم کرنہِ، یہِ کٲم گژھِ اَمے وقتہٕ گژھٕنۍ۔ ییٚلہِ تُہۍ ؤتھِو، تُہنٛدِس وۄتھنس چھُ تیٚلہِ کانٛہہ قدر، ییٚلہِ تُہۍ اَمہِ وقتہٕ ؤتھِو۔ پتہٕ زن ؤتھِو تُہۍ 10 دۄہہِ۔ تُہۍ چھِو ییٚتہِ زٔمیٖندٲری کران۔ ہو، زٔمیٖندٲری کرنس چھُ پنُن وقت۔ تتھ وقتس منٛز اگر تۄہہِ زٔمیٖندٲری کٔرٕو، تۄہہِ میلہِ۔ اگر نہٕ کٔرٕو، پتہٕ ؤتھتو تُہۍ 10 بجے 100 نفر۔ سُہ ہیٚکہِ نہٕ کٔرِتھ۔ فقط محنت تُہنٛز۔ فقط اوٚتام اگر تُہۍ 10 گٲنٛٹہٕ زٔمیٖنَس پٮ۪ٹھ دِیِو، ؤری اوس تُہُنٛد، تَتھ ٲس ضمانت، ؤری پتہٕ لوٗنِہِو تُہۍ اَمہِ منٛز یہِ تۄہہِ ووٚوُ۔ پتہٕ اگر تُہۍ 100 گٲنٛٹہٕ تہِ اَتھ زٔمیٖنَس پٮ۪ٹھ دِیِو، یہِ دِیو نہٕ تۄہہِ سُہ، کیٛازِ وقت چھُ اَکھ معنی تھاوان۔ خوب، ییٚمہِ ساتہٕ یِم ژوٗرِ روٗدۍ یا یِم ژٔلۍ، کانٛہہ تہِ دٔلیٖل یِمن ٲس، تِمن اوس وقت تَمے ساتہٕ برونٛٹھ کُن یُن، یٲری کرٕنۍ امام۔ تِمو کٔر نہٕ۔ تَمہِ پتہٕ ؤتھۍ 72 یا 72 ہیوٚر گٔے شہیٖد سید الشہداء سۭتۍ۔ تَمہِ پتہٕ ؤتھۍ 4000 نفر، تَمہِ پتہٕ ؤتھۍ 60,000 نفر، تَمہِ پتہٕ روٗز یہِ تحریٖک چالو۔ مگر یِم 4000 نفر ؤتھۍ، تِمو کوٚر اکھ کٲم اکھ، أسۍ وَنو نہٕ تِمن اِنکار کرو نہٕ، مگر سۄ کٲم لٔجی نہٕ کُنہِ۔ کیٛازِ وقتس پٮ۪ٹھ کٔرٕکھ نہٕ کٲم کِہیٖنۍ۔ امام حسین علیہ الصلوۃ والسلام یُس لشکر پانس سۭتۍ نی، تِم ٲسۍ دۄن حصن منٛز تقسیٖم۔ اکھ حصہٕ اوس سُہ یُس عاشورُک دۄہ بکار لگہِ، یہِ اوس اکھ حصہٕ۔ بیٛاکھ حصہٕ اوس سُہ یُس عاشورہ لُکن تام واتنایہِ۔ اکھ رٮ۪وایت چھِ، امام حسین علیہ الصلوۃ والسلام چھُ محمد ابن حنفیہ، غالباً سُے۔ مکس منٛز ییٚلہِ امام حسین حرکت کران چھِ علیہ الصلوۃ والسلام کوفہٕ کُن، محمد ابن حنفیہ چھِ امام حسینس برونٛٹھ کنہِ یِوان کہِ اسہِ کرے راتھ کتھ، راتھ شامن ٲسۍ أسۍ اِکوٹے، اسہِ کٔر کتھ کہِ مےٚ ووٚنوُ تۄہہِ، تۄہہِ دوٚپوُ مےٚ چھُ نیرُن کوفہٕ، پتہٕ گٔے تتھ پٮ۪ٹھ بحث تۄہہِ تہٕ مےٚ کوٚر أکِس چیٖزس پٮ۪ٹھ اتفاق کہِ أسۍ وٕچھو حالات کیٛاہ روزن، پیارو اتھ پٮ۪ٹھ۔ مگر وۄنۍ صُبحٲے ؤتھِو تہٕ تُہۍ درٛایِو۔ دٔلیٖل کیٛاہ گٔے؟ راتسٕے منٛز کیٛاہ بدلیو کہِ تُہۍ ہیٚکِو نہٕ دۄن ترٛٮ۪ن دۄہن پیٖرِتھ وۄنۍ کِہیٖنۍ؟ امام حسین چھُ تاریٖخس منٛز لیکھِتھ، امام حسین علیہ السلام چھُ فرماوان کہِ مےٚ وُچھ بٔڈِ بابہٕ خوابس منٛز تہٕ تٔمۍ ووٚن، ژےٚ چھُے یژھان خۄدا وُچھُن مارُن۔ حالانکہ اتھ یِم مطالعہ کران، اتھ پٮ۪ٹھ چھُ بحث، مگر چھےٚ یہِ رِوایت چھےٚ۔ ژےٚ چھُے یژھان، ان اللہ شاء قد یراک قتیلا، خۄدا چھُے ژےٚ یژھان وُچھُن مارُن۔ ییٚمہِ ساتہٕ محمد ابن حنفیَن یہِ کلام بوٗز کہِ خوب، اتھ پٮ۪ٹھ کرِ نہٕ شک کہِ خوابس منٛز آسٮ۪س آمُت بٔڈِ باب رسول اکرم صلی اللہ۔ محمد ابن حنفیَن کوٚر عرض، خوب، یا ابا عبداللہ، صحیح، ٹھیٖک چھُ، وۄنۍ اگر نہٕ تُہۍ مٲنِو، تُہۍ روٗزِو ییٚتہِ مکس منٛز، کٔرِو قیام، یۄس اَسہِ کتھ تۄہہِ سۭتۍ گٔے، سۄ مٲنِو نہٕ تُہۍ، تتھ چھِو تُہۍ انان بٔڈِ باب سُنٛد خواب تہِ، تہٕ بٔڈِ باب چھُو تۄہہِ فرماوان خوابس منٛز، خۄدا چھُ یژھان تۄہہِ وُچھُن مارٕ۔ گوٚو ٹھیٖک، تُہۍ ؤتھِو گٔژھِو، تُہۍ ما 10 نفر چھُوا، 20 نفر چھُوا، 30 نفر چھُوا، کیٛاہ چھُوا، ؤتھِو نیٖرِو تُہۍ۔ یِم تُہۍ مرد ہیٚکِو تتہِ جنگ کٔرِتھ، یِم کوفہٕ ہٮ۪کن گٔژھِتھ، مُمکِن چھُ کوفہٕ کرنو تۄہہِ استقبال، مُمکِن چھُ کوفہٕ کرنو تۄہہِ خلاف کانٛہہ سٲزِش تہِ۔ یِم کورِ، یِم بیٚنہِ، یِم ترٲوُکھ ییٚتہِ، یَتھ أسۍ وَنو عیال ترٲوُن ییٚتہِ۔ امام حسین چھُ در جواب فرماوان۔ امام حسین چھُ فرماوان، نہ، مےٚ ووٚن بٔڈِ بابن بیٛاکھ اکھ کتھ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمو بیٛاکھ کتھ کہِ یا حسین، خۄدا چھُ یژھان ژےٚ وُچھُن مارٕ، ژےٚ چھُ یژھان وُچھُن مارٕ، تہٕ چٲنِس عیالس چھُ یژھان وُچھُن اسیٖر۔ خب، زٕ لشکر۔ یعنی امام حسینس چھِ پتہ، یِم أسۍ چھِ، سون چھُ أکِس وقتس تام، ییٖتِس کالس أسۍ شہیٖد گژھو۔ ییٚمہِ ساتہٕ أسۍ شہیٖد گژھو، تَمہِ پتہٕ بدلہِ اکھ حالات بدلن، میانٮ۪ن اہلِ بیتن کرن اسیٖر۔ خب، یہِ اسیٖر، یہِ چھِ اکھ کٲم حکوٗمتٕچ، عیال کوٚرُکھ اسیٖر، مگر اتھ اسیٖری منٛز چھِ یِمن اکھ بٔڑ اکھ کٲم۔ سۄ کٲم کیٛاہ چھِ؟ یِمن چھُ سُہ پیغام پرٛٮ۪تھ جایہِ واتناوُن، یُس پیغام دِوان چھُ سید الشہداء پننہِ شہادتہٕ سۭتۍ۔ تہٕ حقیٖقتاً اگر نہٕ نم اسرا آسہٕ ہن، اگر نہٕ جناب زینب کبریٰ سلام اللہ علیہا آسہِ ہا، اگر نہٕ جناب ام کلثوم آسہِ ہا، اگر نہٕ جناب فاطمہ صغریٰ آسہِ ہا، اگر نہٕ جناب سکینہ آسہِ ہا، یا تِم افراد یِم یِمن سۭتۍ ٲسۍ، اگر نہٕ امام زین العابدین آسہِ ہا، اگر نہٕ امام باقر علیہ السلام آسہِ ہا، اگر نہٕ حسن مثنیٰ آسہِ ہا، یا یِم بچے مردو منٛزٕ اتھ قٲفلس منٛز، اگر نہٕ تِم آسہٕ ہن، اسہِ نِش آسہِ ہا سُہ ورجن کربلوک یُس عمر سعدُن کٲتِب لیکھان چھُ۔ یُس حکوٗمتُک لیکھن وول لیکھان چھُ، اَسہِ نِش آسہِ سُے یوت ؤرجن۔ أسۍ ہٮ۪کو نہٕ کُنہِ جایہِ جان رٔٹِتھ۔ اصلیت کیٛاہ گٔے، سُہ رٹہو نہٕ أسۍ کِہیٖنۍ۔ لہذا یُس امام حسین علیہ الصلوۃ والسلام کران چھُ کہِ نہ، اکھ جماعت گژھِ خۄداے سٕنٛدِ وتہِ منٛز، اکھ جماعت تُلہِ یہِ ذمہٕ دٲری نکھن پٮ۪ٹھ، یہِ واتنایہِ پوٗرٕ دُنیاہس۔ حالا وۄنۍ کِتھ کٔنۍ چھُ واتناوُن، یہِ چھِ بدل کتھ۔ جناب زینب کبریٰ چھِ 1.5 ؤریس روزان زِندٕ، سۄ کِتھ کٔنۍ چھِ واتناوان کربلا، یہِ چھُ اکھ طریٖقہٕ۔ یتھ منٛز اسہِ خطبات جناب زینب کبریٰ چھِ کوفس منٛز، ابن زیاد سٕنٛدِس دربارس منٛز، یزید سٕنٛدِس دربارس منٛز، شام کِس بازرس منٛز، یا مدینس منٛز ییٚلہِ واپس یِوان چھِ، مجلس چھِ کران، پتہٕ چھِ کربلا بیان کران۔ یہِ چھُ اکھ۔ اما یہِ چھُ اکھ لۄکُٹ اکھ وقت، اکھ 1.5 ؤریُک۔ 1.5 ؤہرۍ چھِ جناب زینب کبریٰ ییٚمہِ دُنیا گژھان، امہِ پتہٕ چھِ باقٕے گژھان۔ اما یہِ پیغام چھُ نسل در نسل واتناوُن۔ امِچ ذمہٕ دٲری ییٚمِس چھِ، سُہ چھُ امام زین العابدین، چونکہ امہِ پتُک امام چھُ سُے۔ تہٕ تشیع، اسلام ناب یُس واتنایہِ، سُہ چھُ ذمہٕ دٲری کٔمِس؟ امام زین العابدین۔ راتہٕ چہِ مجلس منٛز تہِ کوٚرُم عرض، امام چھِ پرٛٮ۪تھ اکھ اکھ امام یُس چھُ، سُہ چھُ کٲم کران، کانٛہہ تہِ کٲم پننہِ زمانہٕ کہِ شرٲیِط حساب۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام اگر امام حسین علیہ الصلوۃ والسلام سٕنٛدِس وقتس منٛز آسہِ ہا، امام حسن مجتبیٰ کرِ ہا نہٕ صلح، امام حسن مجتبیٰ تُلہِ ہا شمشیر۔ اگر امام حسین علیہ السلام امام حسن مجتبیٰ سٕنٛدِ وِزِ آسہِ ہا، امام حسین کرِ ہا نہٕ کربلا برپا، بلکہِ سُہ کرِ ہا صلح۔ یہِ چھُ زمانہٕ یہِ منٛگہِ، شرٲیِط یِم آسان، تِتھے کٔنۍ چھِ کٲم پٮ۪وان کرٕنۍ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ زمانہٕ بعد از عاشورہ، یُس مےٚ عرض کوٚر، خۄفتہٕ ضمیٖر، شیٚنٛگمٕتۍ لُکھ، اصلاً بیدٲری ہُنٛد نہٕ کُنہِ جایہِ ناو، ییٖتیٛاہ غٲفِل، أنٛدۍ پٔکۍ کیٛاہ چھُ گژھان، کٲنٛسہِ نہٕ پٮ۪وان اصلٕے۔ اکھ مؤلف چھُ أکِس کِتابہِ منٛز لیکھان، دپان، ییٚلہِ عاشورہ گوٚو، اکہِ طرفہٕ ٲسۍ خاندانِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس تاراج کران، بیٚیہِ طرفہٕ اوس دُنیا، خصوٗصاً عالم اسلام، تِم سارے کامہِ کران، یِم پرٛٮ۪تھ دۄہ کران چھِ۔ ڈیوٹی وٲلۍ درٛاے ڈیوٹی، مٔزوٗر درٛاو مٔزوٗرِ، لُکو لوگ پنٕنۍ کٲم، زن تہِ نہٕ کِہیٖنۍ گوٚمُت اوس۔ خب، یِم کم چھِ، مثلاً، أسۍ چھِ ییٚتنَس بِہِتھ، ییٚتہِ گژھِ نیٚبٕرۍ کِنۍ کینٛہہ، کانٛہہ واقعہ یی پیش، أسۍ کرو نہٕ تتھ واقعس کُن توجہ کِہیٖنۍ، ییٚلہِ کہِ سُہ واقعہ مُہِم آسہِ۔ خب، اَسہِ چھِ ژھانٛڈٕنۍ علت، یِم أسۍ نفر ییٚتنَس چھِ، اگر نیٚبرٕ کنہِ کیو، أسۍ کیٛازِ گٔے نہٕ یہِ، اوکُن کیٛازِ گٔے نہٕ، کیٛاہ دٔلیٖل چھِ؟ یا چھُ سانٮ۪ن نظرن منٛز یہِ واقعہ یُس سپُد، یہِ چھُنہٕ سانٮ۪ن نظرن منٛز تیوٗت اہم واقعہ کینٛہہ، یا توٚر نہٕ اَسہِ فِکرے، یا چھِ أسۍ تیٖتیٛاہ خۄفتہٕ گٔمٕتۍ، گژھُن نہ گژھُن چھُ ہِشی کتھا۔ یہِ آز تہِ گژھان چھُ، واریاہ واقعات چھِ گژھان، گژھُن نہ گژھُن چھُ ہِشی کتھا۔ یہِ خۄفتہٕ ضمیٖرن ہٕنٛز تہٕ یِم غٲفِل اِنسانن ہٕنٛز جماعت آیہِ حِصس امام زین العابدین۔ امام حسینس درٛاے 72 نفر۔ ہو، ولو کہِ تٔمۍ سُنٛد کلام بوٗز واریاہو، مگر یٲری کٔرٕس توتہِ 72۔ امام زین العابدین چھُ فرماوان، مکس تہٕ مدیٖنس منٛز چھِنہٕ 20 نفر تِم، یِمن سۭتۍ بہٕ کلام کرٕ ہا، یِم میٲنِس کلامس بوزہن، یِم امہِ تناظرس منٛز میٲنِس کلامس بوزان کہِ یِم چھِ اہلِ بیتِ رسول اکرم۔ بیٚیہِ جایہِ فرماوان، دپان کہِ حالات ہسا چھِ تِژھ کہِ أسۍ اگر کتھ کرو، لُکھ چھِنہٕ بوزان سٲنۍ کتھ کِہیٖنۍ۔ وۄنۍ اگر ژھۄپہٕ کرو، پتہٕ سا چھِ طعنہٕ دِوان، دپان، ہے، تُہۍ چھِو نہٕ ونٲنی۔ یعنی یہِ چھُ امہِ وقتہٕ کٮ۪ن لُکن ہٕنٛز اکھ عکٲسی گژھان کہِ یِم ہسا چھِ عجیٖب غریٖب چیٖز۔ اگر قرآن ونوو، فِکرِ چھُکھ نہٕ تران کِہیٖنۍ۔ اگر سُنتِ رسول ونوو، زن چھِ عٲدی کتھ بوزان، یعنی یِمن چھُنہٕ باسان کینٛہہ نوٚو چیٖزا گوٚو کینٛہہ۔ تہٕ بہٕ ہسا آسہٕ یِمنٕے لُکن منٛز ہٮ۪نہٕ۔ بہٕ کرٕ ژھۄپہٕ، بوزان چھِم نہٕ کِہیٖنۍ، دپان، ژٕ کیٛازِ چھُکھ ژھۄپہٕ کران؟ ژٕ فرزندِ رسول چھُکھ، ژٕ خاندانِ اہلِ بیتُک چھُکھ، ژٕ کیٛاہ؟ ونہٕ بہٕ، بوزان چھِنہٕ کِہیٖنۍ۔ پتہٕ چھُ امام علیہ الصلوۃ والسلام اکھ تشخیص اکھ دِوان کہِ یِتھ کٔنۍ میٲنۍ بابن علیہ الصلوۃ والسلامن خوٗن دیُت اَمہِ خٲطرٕ کہِ یِم خۄفتہٕ ضمیٖر گژھن بیدار گژھٕنۍ۔ اکھ اشرٕ چھُ مےٚ اَتھ پٮ۪ٹھ پوٚرمُت، کہِ اصل مقصد شہادت کیٛاہ اوس۔ تَتھ منٛز چھِ بعضی، یہِ تہِ چھُم عرض کوٚرمُت، بعضی یِم محققیٖن چھِ، یِمو کربلاہَس پٮ۪ٹھ کٲم کٔرمٕژ چھِ، تِم چھِ وَنان، مقصد امام حسین علیہ الصلوۃ والسلام ہسا اوس شہیٖد گژھُن اَمہِ خٲطرٕ کہِ لُکن ہٕنٛدۍ خۄفتہٕ ضمیٖر کرِ سُہ زِندٕ۔ ہو، شہادت سۭتۍ سا گژھن یِم زِندٕ، شہادت بغٲر گژھن نہٕ یِم زِندٕ کِہیٖنۍ۔ ہو، ییٚمہِ ساتہٕ شہادت گٔے، کانٛہہ فوری اثرا پیوٚو نہٕ کِہیٖنۍ۔ امام زین العابدین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ یِمو یہِ امامت رٔٹ، یِمن ٲسۍ یِمے خۄفتہٕ ضمیٖر وٲلۍ لُکھ پتہٕ۔ بقول امام صادق علیہ السلام، ترٛےٚ، ژور، پانٛژھ، شےٚ یا ستھ، امہِ بغٲر اوس نہٕ کٕہٕنۍ، باقٕے ژٔلۍ سٲری، باقٕے ژٔلۍ سٲری۔ حالانکہ یِتھ کٔنۍ أسۍ تہِ چھِ آسان یِمن امام بارن منٛز، مرثین منٛز، یِتھ کٔنۍ آسہٕ ہن تمہِ دۄہ تہِ، یُس بِرٕ بار آسہِ ہا تمہِ دۄہ تہِ، مگر یِم بکار لگن، تِم آسہٕ ہن نہٕ کِہیٖنۍ۔ یِم سیرۂ اہل بیتن پٮ۪ٹھ عمل کرن، یِم حکمِ اہل بیتن پٮ۪ٹھ عمل کرن، تِم ٲسۍ نہٕ زیادٕ کِہیٖنۍ۔ پتہٕ چھُ امام زین العابدین وٕچھان کہِ خوب، شہادت ترٛایہِ اثر، اتھ منٛز چھُنہٕ شک کٕہٕنۍ، بالکل ترٛایہِ اثر، مگر یہِ اثر چھُ مےٚ برونٛٹھ کُن واتناوُن۔ یہِ اکھ کٲم چھِ امام زین العابدینس باقیو امامو نِش ہُریمان کہِ امام زین العابدینس چھُ پنُن پان برونٛٹھ کنہِ ترٛاوُن بعنوانِ عزادار، تہٕ یِمن چھُ ونُن کربلاہس منٛز کیٛاہ آو پیش۔ مٲنۍ تو تُہۍ، سٲنِس ذٲکِر یا کانٛہہ وٲعظ دردِ کربلا ونہِ یِمن۔ یہِ چھِ اکھ کٲم۔ سۭتۍ چھس امامت تہِ، یہِ خۄفتہٕ ضمیٖر چھِس بیدار کرٕنۍ۔ وۄنۍ نیرِ ہا جنگ کرنہِ، چلہِ نہٕ کِہیٖنۍ۔ شہیٖد گژھِ ہا، کرِ ہا پنُن پان، ییٚمہِ ساتہٕ واقعہ حرہ گوٚو، فٲیدٕ نیرِ ہا نہٕ کِہیٖنۍ۔ مُختارس دی ہا ساتھ، فٲیدٕ نیرِ ہا نہٕ کِہیٖنۍ۔ توابیٖنن دی ہا ساتھ، فٲیدٕ نیرِ ہا نہٕ کِہیٖنۍ۔ کیازِ یۄس کٲم ٲس، سۄ گژھِ ہا نہٕ برابر۔ زیادٕ کھۄتہٕ زیادٕ گژھِ ہا اکھ افسوٗسا اکھ کہِ ہے، اوترٕ مورہس بابہٕ، آز مورُکھ پانہٕ۔ بس یُتُے یوت گژھِ ہا، امہِ علاوٕ گژھِ ہا نہٕ کِہیٖنۍ۔ امام زین العابدین چھِ، یُس اسہِ تہِ آز ضروٗرت چھِ، امام زین العابدین چھِ توجہ کران معنوی پہلوس کُن انسانن ہٕنٛدِس۔ مٲدی لحاظ چھِ یِم سٲری ٹھیٖک، کھٮ۪وان چٮ۪وان چھِ، لسان بسان چھِ اصل، مگر یُس یِمن دود چھُ، یُس یِمن بٮ۪مٲرۍ چھِ، سۄ چھِ یِہنٛدِس روحس لٔجمٕژ۔ یِمن چھنہٕ پتہ اصل کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ، یِمن چھنہٕ پتہ۔ یِہُنٛد روح چھُ آلوٗدٕ گوٚمُت۔ خب، اتھ کیٛاہ چھُ علاج؟ سُہ علاج چھُ ووٚنمُت خداوندِ کریٖمن پننِس قرآنس منٛز پرٛٮ۪تھ أکِس رسوٗلس تہِ ووٚنُن، رسول اکرم صلی اللہ علیہ وآلہ وسلم مختلف۔ دوٚپنس، میانٮ۪ن بندن وَن، کٔرِو آلو مےٚ۔ ؤنِو، بہٕ چھُسو تۄہہِ نِش واریاہ نزدیٖک، ہو شاہرگ کھۄتہٕ نزدیٖک۔ تۄہہِ چھُو نہٕ مےٚ پانس منٛز کانٛہہ ترٛاوُن منٛز باگ کینٛہہ، نہ۔ تُہۍ ؤنِو، بہٕ کرو یورٕ لبیک۔ ادعونی استجب لکم۔ تۄہہِ تہٕ مےٚ چھُ اکھ ربط۔ انسان یوٗتاہ خۄدایس نِش دوٗر گژھِ، یہِ چھُ وحشی گژھان۔ گۄناہ کیازِ چھُ انسان کران؟ چوٗنٛکہِ ذہنہٕ منٛز چھُس خۄدا نیران۔ یُتھُے خۄدا درٛاس، گۄناہ کرِ۔ خۄدا درٛاس، شیطان رٹٮ۪س۔ یہِ تہِ أسۍ دُنیاہس منٛز وٕچھان گژھان چھِ، یہِ کمہِ سۭتۍ چھُ؟ خاندار اگر گرس منٛز سۄ خاندٲری ہُنٛد نظام تھوٚد تُلہِ، شُرٮ۪ن پننٮ۪ن ترٛایہِ یَلہٕ، اکھ آسہِ چرس چٮ۪وان، بیٛاکھ آسہِ شراب چٮ۪وان، بیٛاکھ آسہِ نٮ۪ماز پران، بیٛاکھ آسہِ کٲم کران، زینان، بیٛاکھ آسہِ لُٹاوان، اتھ روزِ نہٕ نظم کِہیٖنۍ۔ پتہٕ دپو أکسٕے گرس منٛز یتھ کیٛاہ گوٚمُت؟ دپان خاندارن تُل اتھٕ تھوٚد، یِمن چھُنہٕ وۄنۍ أمِس سۭتۍ کانٛہہ رشتہٕ کِہیٖنۍ۔ یِتھے کٔنۍ چھُ أسۍ خۄدایس سۭتۍ۔ یوٗتاہ أسۍ خۄدایس سۭتۍ ارتباطس منٛز روزو، اتھ ڈنجہِ روزو، أسۍ بچو تِمو چیٖزو نِش یِم سانہِ خٲطرٕ مُفیٖد چھِنہٕ۔ یوٗت أسۍ خۄدایس نِش دوٗر گژھو، تیوٗت گژھو أسۍ ظُلماتن منٛز گرفتار۔ یِمو لُکو سید الشہداء علیہ السلام مور، تِمو پوٚر نٮ۪ماز، پتہٕ مورُکھ امام حسین۔ امام حسین قتل کٔرِتھ پوٚرُکھ نٮ۪ماز۔ ییٚمہِ ساتہٕ عمر سعد 9مہِ محرم لشکر دپان چھُ، تُہۍ گٔژھِو خیمہٕ گاہ، امام حسینس یا مٔنٛگِوُس بیعت یا کٔرِوُن شہیٖد، سُہ چھُ لفظ ونان، تُہۍ چھِو لشکرِ خۄدا، تُہۍ چھِو لشکرِ خۄدا، سوار گٔژھِو، تۄہہِ چھو بشارت جنتٕچ۔ امام حسین کیٛاہ شبِ عاشورہ ونان؟ میانیو اصحابو، تۄہہِ کھۄتہٕ بہتر اصحاب چھِنہٕ کِہیٖنۍ، نیٖرِو ژٔلِو۔ ییٚلہِ نہٕ مانان چھِس، پتہٕ ما ترٛٲیِو نظر ہیوٚر کُن، تۄہہِ چھو بشارت جنتٕچ۔ عمر سعد تہِ چھُ یی ونان۔ نہ چھُ یہِ نٔو کتھ ونان، نہ چھُ ہُہ۔ عمر سعد چھُ لُکن ونان، تُہۍ گٔژھِو جہادس فرزندِ رسول اکرم صلی اللہ علیہ وآلہ وسلمس خلاف، تُہۍ ییٖژاہ شمشیر وٲیِو، تُہۍ ییٖتیٛاہ تیٖر لگٲیِو، تُہۍ ییٖتیٛاہ کنہِ لگٲیِو، تیوٗتاہ ظُلم أمِس کٔرِو، تیوٗتاہ چھُو تۄہہِ درجات جنتس منٛز، تیٖژاہ میلنو تۄہہِ حوٗر۔ خۄدا گٔژھِو رٲضۍ۔ قربتاً الی اللہ چلٲوزیو تیٖر، اللہ اکبر کٔرِتھ ژٔٹزیو کَلہٕ۔ شکل چھِنہ صحیح، مگر دود کیٛاہ چھُ أمِس؟ مسلہٕ کیٛاہ چھُ؟ اَمے چھِ، مےٚ چھُ واریاہ لٹہِ عرض کوٚرمُت، علماء تہِ چھِ فرماوان، خۄدا تھٲیِن تِمن محفوٗظ، شکلِ عبادت تہٕ روحِ عبادت۔ شکلہِ منٛز چھِ أسۍ سٲری پاس۔ گوٚو، شکلہِ منٛز چھِ أسۍ سٲری پاس۔ روحِ عبادت چھا کِنہٕ نہ؟ روحِ عبادت چھا کِنہٕ نہ؟ یِہوٚے چھُ مسلہٕ تَمہِ وقتُک۔ اَسہِ ژھیوٚن ربط، مۄکلیو۔ أسۍ اگر نٮ۪ماز تہِ پرو، سُہ آسہِ سانہِ خٲطرٕ۔ أسۍ اگر ذِکر اذکار تہِ پرو، تِم آسن سانہِ خٲطرٕ۔ أسۍ اگر قرآن تہِ پرو، سُہ آسہِ نہٕ تتھ مقصدس تحت یُس مقصد اسہِ یِمن چیٖزن ہُنٛد چھُ۔ ان الصلاۃ تنہا، بڑِ پہن ؤنِو۔ تُہۍ یتھ علاقس منٛز روزان چھِو، تُہۍ چھِو نا سٲری نٮ۪ماز پران؟ چھُنہ؟ اگر نہٕ سٲری، اکثر چھِو پران۔ أسۍ وَنو نہ سا، ہے، دَپان، ہے نہ، سٲری کَتہِ آسَن؟ اکثر چھِنہ پران؟ اکثر چھِ نٮ۪ماز پران۔ نٮ۪ماز کیٛاہ کران؟ کَمہِ نِش رُکاوان؟ تۄہہِ منٛز ہیٚکیٛاہ قرآنَس پٮ۪ٹھ کانٛہہ اَتھٕ تھٲوِتھ، دَپہِ، نہ، أسۍ چھِ نٮ۪ماز پران، سٲنِس علاقَس منٛز چھِنہٕ فحشا مُنکرات کِہیٖنۍ؟ کیٛازِ نہٕ؟ خۄدایَن ما ووٚن بدل کینٛہہ، تٔمۍ ووٚن نٮ۪ماز۔ رسوٗلِ خۄدا صلی اللہ علیہ وسلم ووٚن نٮ۪ماز کیٛاہ گٔے؟ صُبحن چھو زٕ رکٲژ، دُپہرس چھو ٲٹھ رکٲژ پرنہِ دۄن وقتن، شامن چھو پرنہِ، یِہوٚے چھےٚ نا اللہ اکبر، سورہ حمد، سورہ رکوع، سجدٕ، یِہوٚے چھِنہ أسۍ پران، یِہوٚے پٔر رسوٗلِ اکرم صلی اللہ علیہ وسلم، یِہوٚے نٮ۪ماز چھِ، اَمہِ بغٲر چھُنہٕ۔ أتھۍ نٮ۪مازِ ووٚنُکھ تنہا عن الفحشاء والمنکر۔ أسۍ چھِ سٲری پران۔ پتہٕ وۄنۍ کیٛاہ دٔلیٖل چھِ؟ نٮ۪ماز ترٛاوو؟ ہو، اگر نہٕ ترٛاوو، لٔج تہِ کتھ۔ اگر نُسخہٕ دیُت خۄدایَن، دوٚپُن، تُہۍ پٔرِو نٮ۪ماز، تُہۍ بچٲیِو یہِ فحشا تہِ۔ اچھا، بیٛاکھ چیٖز، الصلاۃ کٔژو کوٚر؟ بہٕ چھُسو تۄہہِ تاران فِکرِ، أسۍ چھِ مٔنٛزۍ کوف کٮ۪ن لٮ۪کہٕ ژاران۔ توکُن گژھِ نہٕ گژھُن، بیٚیہِ منٛز گژھِ ترٛاوُن پان، پتہٕ گژھِ پانسٕے کُن وٕچھُن۔ تِمو کیٛاہ کوٚر، سُہ کوٚر تِمو، تِم مۄکلے۔ یہِ تہِ کوٚر مےٚ عرض، کوف چھُ اکھ کلچر، کوف چھُ اکھ ثقافت، کوف چھُنہٕ شہر، کوف چھُ اکھ ثقافت۔ یہِ ثقافت ہیٚکہِ کُنہِ تہِ جایہِ چٔلِتھ۔ تِم تہِ ٲسۍ نٮ۪ماز پران۔ تِم ٲسۍ نٮ۪ماز شب پران کوفچہِ جامع مسجد منٛز۔ تَمہِ منٛز ٲسۍ تِم زٲہِد، تِم عٲبِد، تِم پرہیزگار، یِم اکثر راتن ٲسۍ ہُشار روزان در عبادتِ خداوندِ متعال۔ قرآن ٲسۍ پران۔ خوارج کتہِ درٛاے؟ کوفس منٛز۔ امام حسینس مارن وٲلۍ کتہِ درٛاے؟ کوفس منٛز۔ چھُنہ؟ یہِ نہٕ ہُتھ تناظرس منٛز نیٖزیو نہٕ، یُس بعضی ونان چھِ، مثلاً، یِم ہسا شیعہ ہُہ، نہ، سُہ نہٕ، بہٕ چھُس ونان کوفس منٛز۔ خوب، أسۍ تہِ چھِ تِتھی، یہِ تِم کران، تی چھِ أسۍ تہِ کران۔ خوب، تِمن وِزِ اوس اکھ، تِمو کوٚر اکھ بوٚڑ پہمن گۄناہ، سُہ باسیو اَسہِ، یہِ چھُ واریاہ بوٚڑ۔ تِمو مور فرزندِ رسول اکرم۔ أسۍ چھِ بدل کار کران۔ سانٮ۪ن علاقن منٛز تہِ چھِ غٲر شرعی کامہِ گژھان، غٲر انسٲنی کامہِ۔ کرن وول کُس؟ نیٚبرٕ آوا سُہ چھُ کران؟ کران چھِ تِمے۔ خوب، نٮ۪مازِ کتہِ رُکٲے؟ نٮ۪مازِ کتہِ رُکٲے؟ یہِ زیادٕ بوٚڑ بحث کرو نہٕ اتھ پٮ۪ٹھ کینٛہہ۔ نٮ۪مازِ رُکٲے نہٕ امہِ موٗجوٗب، چوٗنٛکہِ سٲنۍ نٮ۪ماز چھیی نہٕ تتھ ڈایریکشنس منٛز، تتھ جہتس منٛز، یتھ جہتس منٛز یہِ آسٕنۍ گٔژھ۔ أسۍ چھِ بڑٕ مطمئن، اسہِ پٔر نٮ۪ماز، سۄ تہِ پٔر جماعت، پتہٕ پرٮ۪س تعقیبات بڑِ بڑِ، پتہٕ پٔر تسبیح حضرت زہرا تہِ، بس مۄکلیو سورُے۔ اصلاً یہِ چھُ اول کار، یہِ چھُ خۄدا اَسہِ بُلاوان ؤلِو میٲنِس تُہۍ، یہِ ارتباط کٔرِو تُہۍ پانس تہٕ مےٚ منٛز قٲیِم۔ ییٚلہِ تۄہہِ ربط قٲیِم کوٚروٕ، تۄہہِ کھٔژوٕ ذمہٕ دٲری، گٔژھِو وٲلِو نکھٕ۔ اگر نماز گُزار غٲفِل روزِ، أنٛدۍ پٔکۍ کیٛاہ چھُ گژھان، تٔمِس کۄس نماز چھِ؟ یہِ نماز چھِ اکھ پریکٹس اکھ یۄس أسۍ کران چھِ۔ اگر تۄہہِ کانٛہہ یِیو یور، أکِس رٮ۪تس پریو واز کہِ نہ، حدیث کہِ حساب ہسا چھِ ثٲبت کہِ نماز چھنہٕ پرٕنۍ کِہیٖنۍ، رٕتۍ پٲٹھۍ پری نہٕ کانٛہہ۔ خۄدایس نماز چھُ اکھ طریٖقہٕ، ییٚمہِ سۭتۍ بندٕ مُلاقات چھُ کران کٔمۍ سُنٛد؟ خۄدایہِ سُنٛد۔ نماز چھِ اکھ سۄ عبادت، ییٚمہِ سۭتۍ بندٕ خۄدایس سۭتۍ ربط پٲدٕ کران چھُ۔ ہو، بہٕ کرٕ خۄدایس سۭتۍ ارتباط پٲدٕ، ونس کیٛاہ؟ کرٕ کیٛاہ بہٕ؟ مےٚ اگر پننِس مٲلِس برونٛٹھ کنہِ گژھُن چھُ، میٲنۍ مٲلۍ چھِ مےٚ تھایمٕژ کامہِ، بہٕ ییٚلہِ تٔمِس برونٛٹھ کنہِ، سُہ پرٛژھِ مےٚ، "وَن سا گوٚبریا، فلٲنۍ کٲم کر کٔرٕتھ، فلٲنۍ کٲم مۄکلٲوتھٕ؟" بہٕ وَنَس یورٕ، "مےٚ کٔر ہۄ کٲم پوٗرٕ، یہِ گٔیَم أڑ، یی گٔیمہٕ کِنہٕ نہ؟" اگر وۄنۍ کانٛہہ آسہِ، أمۍ چھَنہٕ کانٛہہ ذِمہٕ دٲریا رٔٹمٕژ، یا اگر دۄہَس منٛز پانٛژِ لَٹہِ تہِ گژھِ مٲلِس، یہِ کیٛاہ وَنہِ تٔمِس؟ مےٚ چھَیی نہٕ کانٛہہ ذِمہٕ دٲری، مےٚ کَتھ چھُ؟ گژھ تہٕ روز تہٕ ژٕ وَنان۔ تی چھُ اَسہِ گوٚمُت خۄدایَس سۭتۍ۔ اولِ وقت پٔکِو سا، جان چھُ، افضل چھُ اولِ وقت نماز۔ خب ژٕ وۄتھکھ کرکھ کیٛاہ اَتہِ؟ ژےٚ وَنے خۄدایَن، ژٕ چھُکھ خلیٖفہٕ۔ ژےٚ وَنے خۄدایَن، ژےٚ چھُے اوٚنٛد پوٚک شیرُن۔ ژےٚ وَنے خۄدایَن، ژٕ چھُکھ میانہِ طرفہٕ میون دیٖن ہٮ۪تھ، ژٕ واتناو تمام دُنیاہَس تام۔ ژےٚ وَنے خۄدایَن، ژےٚ تھٲوٕے مےٚ شہادت امام حسین علیہ السلام۔ ژٕ وَن سُہ امر بالمعروف و نہی عن المنکر۔ ژٕ وَن ژےٚ کوٚرتھا، مےٚ وَن کوٚت ووتُکھ۔ اگر کُنہِ جایہِ مُشکِل چھی، مےٚ وَن، بہٕ تُلے تہِ مُشکِل تھوٚد۔ بہٕ کیٛاہ کرنہِ گژھٕ؟ خۄدایا، کوٗر چھَم، یہِ والتن نکھٕ، نیٚچوِس چھُم نہٕ کار، أمِس دِتہٕ کار۔ دَپان چھُ، او، یہِ چھُ پھسیومُت أتی، معراج کَتہِ کَرِ یہِ؟ چھُنہ، یہِ چھُ واریاہ۔ دَپان، اِنسان ییٚلہِ منٛگہِ، تٔمۍ سٕنٛز سُہ تھزر تہٕ عظمت گژھِ تٔتی تَرٕنۍ، یہِ کیٛاہ چھُ منٛگان۔ خب، أسۍ چھِ گژھان خۄداے مےٚ پروردگارا، آب گوٚو آز کم، دانہِ چھُم ووٚمُت، وۄنۍ کٔرۍزٮ۪س۔ خۄداے دَپان، چلو ٹھیٖک چھُ، ژٕ تھاوَتھ بہٕ أتھۍ سۭتۍ، دانہِ سۭتۍ سۭتۍ، روز ژٕ أتھۍ سۭتۍ، پَرواے چھُنہٕ کینٛہہ۔ ژےٚ گژھی ہارٹ فیل تہِ أتھۍ سیمنٹ ڈوٗرسٕے منٛز۔ ژٕ وۄتھکھ نہٕ اَمہِ تھوٚد۔ ژٕ ما سوٗزُکھ مےٚ یِمو چیٖزو خٲطرٕ، ژٕ سوٗزُکھ مےٚ کُنہِ بَجہِ کامہِ خٲطرٕ۔ تِم بَجہِ کامہِ چھَنہٕ ژےٚ ذہنَس منٛز آمژٕے۔ 50 ؤری، 60 ؤری کٔڑِتھ فضوٗلَس منٛز۔ کایناتُک کھیوتھ چوتھ، ہنٛگہٕ تہٕ منٛگہٕ فضوٗل کوٚرُتھ سورُے، حرام ژھُنُتھ سورُے کٔرِتھ، یہِ شِکم بوٚرُتھ حرام سۭتۍ، بہٕ زالَتھ ژٕ وۄنۍ جہنمَس منٛز۔ وۄنۍ ییٚلہِ ژٕ نٮ۪ماز پَرنہِ ییٚتہِ کیٛاہ چھُے کَرُن؟ ہو، یِہے بٮ۪مٲرۍ ٲس لٔجمٕژ کَمَن؟ در زمانے امام حسین۔ یہِ اَمہِ بٮ۪مارِ ہٕنٛز تشخیٖص چھُ دِوان امام زین العابدین۔ یِمن ہسا چھُ أنٛدرٕ بٮ۪مٲرۍ لٔجمٕژ، یِمن چھُنہٕ بِچارٮ۪ن حساب کِتاب کِہیٖنۍ۔ پتہٕ چھُ وَنان سُہ، بہٕ ہسا کرٕ یِمن ٹھیٖک، تُلان چوٗنٛکہِ وظیٖفہٕ چھُس، مسوٗلیت چھَس، کٲم چھَس، امام چھُ۔ وۄنۍ ٹھیٖک ہسا، بہٕ ہسا کرٕ، میٲنۍ بٔڈۍ بابن پٔرۍ خطبہٕ نہج البلاغہ، پوٚر خطبات امیر اتھ منٛز کٔر أمۍ عقیٖدٕ بیان، اتھ منٛز کٔر أمۍ کایناتُک سُہ وِو پوینٹ بیان، اتھ منٛز کٔر أمۍ مُختٔلِف سیاست تمام۔ بہٕ ونہٕ یی، مگر بیٚیہِ طریٖقہٕ۔ اتھ منٛز گژھِ مےٚ اکھ چیٖز یہِ کہِ دُشمنس تہِ گژھِ نہٕ فِکرِ ترُن، یہِ چھُ مےٚ خلاف کران کٲم، کہِ سُہ کرِ میانہِ کامہِ حرجہٕ۔ دوٚیِم، لُکن یۄس اصل بٮ۪مٲرۍ چھِ، سۄ کرٕ بہٕ تِمن ٹھیٖک۔ تٔمۍ تُلۍ دُعا۔ امام زین العابدین کھُلوو مکتب دُعا، تٔمۍ پٔرۍ دُعا۔ یہِ دُعا چھُنہٕ مخصوٗص امام زین العابدینس کینٛہہ، علیہ الصلوۃ والسلام۔ دُعا چھُ از آدم، ییٚلہِ آدم جنتہٕ منٛز کوٚڑُکھ، پتہٕ آو جبرائیل، دوٚپنس، "آدم، منٛگ وۄنۍ خۄدایس۔ ہو، دپ خۄدایس، پروردگارا، بہٕ چھُسے ژےٚ منٛگان بحق محمد و انت المحمود۔" دُعا اوس نا کران، مےٚ دِ سۄ جاے واپس، ییٚتہِ بہٕ ژٕ کوٚڑتھس۔ مےٚ کٔر غلطی، مےٚ دِ معٲفی۔ یہِ آو آغاز پٮ۪ٹھَے۔ چوٗنٛکہِ قرآن چھُ وَنان، "انتم الفقراء"، تُہۍ چھِو فقیٖر۔ یُس محتاج آسہِ، تٔمِس چھُ غنیَس برونٛٹھ کنہِ اَتھٕ دارُن۔ أسۍ چھِ محتاج۔ امام زین العابدین کوٚر یِہوٚے ارتباط قٲیِم کہِ یِم لُکھ، یُس یِمن ارتباط ژھیوٚن، یُس یِمن کنیکشن ژھیوٚن، یہِ کرٕ بہٕ نَیہِ سرٕ بحال۔ بہتریٖن چیٖز کُس چھُ؟ دُعا۔ انسانس گژھِ فکرِ ترُن، بہٕ چھُس حاجت مند۔ ییٚمہِ ساتہٕ تٔمِس فِکرِ توٚر بہٕ چھُس حاجت مند، پتہٕ ترٮ۪س فِکرِ کُس تام چھُ دِنہٕ وول یُس صاحبِ قدرت چھُ، سُہ گژھِ تٔمۍ سٕنٛدِس بارگاہہِ، باقین بارگاہن منٛز گژھِ نہٕ کِہیٖنۍ۔ تِم گٔے نا، اَڑٮ۪ن ووٚنُکھ، دوٚپہَکھ، تۄہہِ دِمو نہٕ، مثلاً عمر سعدس ووٚنُکھ، اگر ژےٚ حکوٗمتِ رے ضوٚرَتھ چھے، ژےٚ چھی امام حسین قتل کرُن۔ تٔمِس باسیو، یہِ چھُ ابن زیاد سٕنٛدِس اتھس منٛز۔ امام حسینن ووٚن تٔمِس، بہٕ دِمے ژےٚ حکوٗمتِ رے کھۄتہٕ تہِ بہتر۔ تٔمۍ سوٗنٛچ، ظٲہِرن چھُنہٕ امام حسینس اتھِ کِہیٖنۍ، یہِ کیٛاہ دِیہِ مےٚ؟ چوٗنٛکہِ تٔمِس ٲس نہٕ شناخت، ولی اللہ کُس گوٚو، ییٚلہِ نہٕ خۄداے سٕنٛز شناخت ٲس، تہٕ ولی اللہ سٕنٛز شناخت کیٛاہ آسہِ؟ لذا یہِ ربط قٲیِم کرنہٕ خٲطرٕ کوٚر امام زین العابدین علیہ الصلوۃ والسلامن دعا۔ تُہۍ یِم ییٚتنَس بِہِتھ چھِو، کٔژَن گرن منٛز چھِ صحیفہ سجادیہ؟ تِم تُلن اَتھٕ تھوٚد۔ اَکُے چھا؟ أکسٕے۔ امام زین العابدین کیٛاہ چھُ اَسہِ؟ امام چھا؟ امام چھا کِنہٕ نہٕ؟ امام، ییٚمہِ سٕنٛز اطاعت اَسہِ پٮ۪ٹھ وٲجِب۔ تۄہہِ زَن پرٛژھوٗ کٲنٛسہِ، امام زین العابدین سٕنٛز امامت کیٛاہ چھِ؟ تُہۍ کیٛاہ ؤنِو تِمن؟ کِہیٖنۍ چھُنہٕ۔ اَسہِ نِش چھُنہٕ کِہیٖنۍ۔ امام زین العابدین سٕنٛز امامت چھِ صحیفہ سجادی۔ یِتھ کٔنۍ تُہۍ تھاوان چھِو نہج البلاغہ گرِ، نہج البلاغہ سمجھِنۍ چھِ واریاہ سخ۔ تِتھ کٔنۍ، یِتھ کٔنۍ امیر المومنین علیہ السلام فرماوان، اَسہِ چھُ دُعا کَرُن، مےٚ چھُ منٛگُن دُعا، مثلاً ماہ رمضانَس منٛز، مےٚ چھُ منٛگُن دُعا عرفُک دۄہ، مےٚ چھُ منٛگُن دُعا روٗدٕ خٲطرٕ، مےٚ چھُ منٛگُن دُعا بٮ۪مارِ خٲطرٕ، بہٕ چھُس محتاج، مےٚ چھُ منٛگُن دُعا۔ صحیفہ سجادس منٛز چھِ یِم سٲری دُعا۔ بیٚیہِ یُس دُعا پانہٕ امام فرمایہِ، تٔمۍ سٕنٛدۍ الفاظ، تٔمۍ سٕنٛدۍ طریٖقہٕ، سُہ چھُ آسان بدلٕے۔ یہِ چھُ المیہ سون، یعنی اَسہِ چھَنہٕ صحیفہ سجادہ گرِ کِہیٖنۍ۔ چوٗنٛکہِ اَسہِ چھُ، اللہ اکبر، اللہ اکبر، أسۍ چھِ أتھۍ گُرِس کھٔتمٕتۍ۔ بالآخرے أسۍ چھِ تِم یِمن عاشورہ برونٛٹھ کُن واتناوُن چھُ۔ أسۍ چھِ تِم یِم تٔمۍ سٕنٛز عزادٲری منٛز تقلید کران چھُ، ییٚمۍ یہِ صحیفہ سجادیُک دُعا ؤنۍ۔ تحف العقول چھُ بیٛاکھ اکھ کِتاب، تتھ منٛز چھِ أڑ ہن امام، بحار الانوار، تِم گٔے پننہِ جایہِ۔ تحف العقول، تتھ منٛز چھُ اکھ چیپٹر امام زین العابدین۔ ییٖژاہ ہن چھنہٕ اَسہِ پتہ کِہیٖنۍ۔ آ، تۄہہِ آسنو وٕچھمُت، پٲکِستانس منٛز چھِ اکھ جماعتھا یِوان، مےٚ چھِ تِم وٕچھمٕتۍ ایرانس منٛز۔ تِم چھِ لاگان یِمن کھۄرن لاگان ہُم، کیٛاہ چھِ تَتھ وَنان، کٔرۍ نا کٔرۍ۔ تۄہہِ چھُو وٕچھمُت ییٚلہِ کٲنٛسہِ جیل چھِ نِوان، تٔمِس چھِ ترٛاوان ۂٹِس منٛز کوٚر، کھۄرن منٛز، آ، چھا نرٮ۪ن منٛز چھِس پکناوان۔ تِمن چھِ آسان تِمے لٲگِتھ۔ پتہٕ چھِ تِمن وَنان، چھِ، "یہِ کیٛاہ؟ مثلاً یَتھ منٛز تہِ چھِو تۄہہِ لٲگمٕتۍ ۂٹِس منٛز، یہِ کیٛاہ؟" دَپان، "أسۍ چھِ اسیٖرِ امام زین العابدین یاد کران۔" یِم گژھن آسٕنۍ تیٚلہِ واریاہ تھٔدۍ نفر، یِم پنُن پان مثلِ امام زین العابدین، کہِ امام زین العابدین گوٚو أکِس کم وقتس اسیٖر، یِمو چھِ شکل بنٲومٕژ سۄے۔ پتہٕ ؤنِو یِمن امام زین العابدین سُنٛد اکھ دُعا ؤنِو تُہۍ، اکھ کِتاب ؤنِو تُہۍ، اکھ حدیث ؤنِو تُہۍ۔ نہ، سۄ چھِنہٕ یِمن پَیی۔ یِم کَمہِ سۭتۍ چھِ اَسہِ امام زین العابدینس پرزناوان؟ زنجیٖرو سۭتۍ۔ گورٕ زنجیٖرٕ یِم تٔمِس جنابس کٔرِتھ آسہِ، تَمہِ سۭتۍ۔ حالانکہ یہِ اوس اکھ لۄکُٹ اکھ پیٖریڈ، اکھ وقت اکھ۔ تِم تہِ کرن تٔمۍ پانہٕ، تٔمِس کرٮ۪کھ گورٕ زنجیٖر۔ بہٕ گژھٕ وٕنکیٚس سُہ کلام ونُن، تِم خطبات ونٕنۍ، تِمن پٮ۪ٹھ تحلیٖل کرٕنۍ، تجزیہ کرُن، لُکن ونُن، آشنا کرٕنۍ لُکھ، یِم تٔمۍ جنابن کوفس منٛز، شامس منٛز یا أتھۍ صحیفہ سجادیس منٛز فرمٲے۔ بہٕ کوکُن لوٚگُس؟ یِتھ کٔنۍ سٲنۍ نٮ۪ماز، نتیٖجہٕ گوٚو رِشتَے ژھیوٚن۔ امام زین العابدین، آ، پتہٕ وۄنۍ پھسے أسۍ، بٮ۪مار گٔے، تاوَن پیوٚو، اَسہِ چھُ کالہٕ صُبحن آسان بٮ۪مار، وۄنۍ کُس روٚٹ؟ بٮ۪مارِ کربلا۔ بنوو یہِ اکھ ضعیف انسان، بٮ۪مار آیو، مۄکلیو یہِ أتۍ۔ یہِ کیٛاہ کرِ ہا وۄنۍ؟ ضعیف اوس گوٚمُت۔ یہِ بدلے شکلٕے۔ بہٕ پرٕ ییٚتنَس کینٛہہ کلمہٕ امام زین العابدین۔ مفٲتی چھو گرِ؟ کٔژَن چھِ مفٲتی؟ مفاتیح الجنان۔ شُکر خۄدایَس کُن، دۄیو ترٛیٚو نفرو توٚر۔ وظائف الابرار ٲسۍزیو نہٕ پران۔ توٚروٕ فِکرِ؟ یہِ کرو بہٕ تۄہہِ اکھ گُزٲرِش۔ وظائف الابرار یۄس چھِ، بیٚیہِ تحفۃ، یِم زٕ کِتاب تھٲیزیو تُہۍ سایڈس۔ یِمن منٛز چھو غلطی۔ یا گژھیو تۄہہِ پانس آسٕنۍ دُعا یِمن چیٖزن سۭتۍ آشنٲیی، عربیس سۭتۍ آشنٲیی، تُہۍ کٔڑِو۔ زبر زیر نہٕ، یِمن منٛز چھِ لفظٕے غلط۔ اگر تۄہہِ دُعا کِتاب گرِ چھو تھاوٕنۍ، مفاتیح تھٲیِو گرِ۔ ہو، مفاتیح الجنان تھٲیِو گرِ، پتہٕ وٕچھِو تتھ پٮ۪ٹھ دُعا۔ صحیفہ سجادیہ تھٲیِو، اکھ وقت دِیِو یِمن دُعاہن پرنہٕ خٲطرٕ۔ کٲنٛسہِ چھُ اردو تگان، کٲنٛسہِ چھُ انگلش تگان، سُہ کٔرِن تمیُک ترجمہٕ۔ انٹرنیٹس پٮ۪ٹھ چھو وٕنکیٚس یِم ایویلیبل۔ یِم چھِ کٔژ تام، 52، 53 دُعا چھِ، یِم چھِنہٕ تیوٗت طوٗفان کینٛہہ۔ سید الشہداء سُنٛد دُعایہِ عرف، تتنس پرزنٲوِن تُہۍ امام حسین کیٛاہ چھُ۔ امام زین العابدین، یہِ دُعا چھُ عام، یہِ چھُ مفاتیح منٛز تہِ، یہِ چھُ تاکید تہِ آمُت کرنہٕ، پرُن گژھِ، شبِ جمعہ گژھِ پرُن، یا مثلاً شبِ قدرن منٛز گژھِ پرُن۔ اتھ چھِ ونان دُعایہِ مکارم الاخلاق۔ رسول اکرم فرماوان، "انما بعثت لاتمم مکارم الاخلاق"۔ بہٕ چھُس آمُت یور اخلاق اعلیٰ تریٖن بناونہٕ خٲطرٕ۔ یہِ تہِ، اَسہِ چھِ عقٲیِد، حالانکہ وۄنۍ چھَنہٕ مےٚ پتہ اعتقاد کتھ چھُو تُہۍ ونان، یہِ چھَم نہٕ پتہ کینٛہہ۔ اَسہِ چھِ ترٛےٚ چیٖز۔ اکھ گوٚو عقٲیِد، یعنی ذہنی، ییٚمہِ سۭتۍ تُہۍ اتھ مکتبٕچ بُنیاد سمجھان، توحیٖد، نبوت، عدل، امامت، معاد، یہِ چھُو تۄہہِ ذہنی لحاظ سمجھُن دلیٖلو سۭتۍ۔ تُہۍ ہیٚکِو نہٕ ؤنِتھ، "مےٚ ووٚن مٲلۍ" کینٛہہ۔ ییٚلہِ تۄہہِ یہِ محکم گژھیو، اَمہِ پتہٕ چھِ احکام۔ کیٛاہ پزِ تۄہہِ کرُن، کیٛاہ نہٕ پزِ۔ ییٚمِس فکر صحیح گژھِ، ییٚمہِ سٕنٛدۍ احکام صحیح گژھن، اَمہِ پتہٕ چھِ أمِس شکل بنان اکھ۔ یہِ گژھِ ظٲہِرن تہِ تیُتھُے بنُن، یُتھ یہِ ذہنس منٛز، تتھ چھِ أسۍ ونان اخلاق۔ یعنی اکھ نفر یُس اصوٗلِ دیٖنن پٮ۪ٹھ عبوٗر آسہِ تھاوان، نٮ۪ماز آسہِ پران، پتہٕ ژارِ سُہ نیٚبرٕ کنہِ لیکھ مۄکلیو۔ یہِ آسہِ نیٚبرٕ کنہِ بد اخلاق، ختم۔ یہِ آسہِ ہنٛگ تہٕ منٛگ کٲنٛسہِ سۭتۍ لڑٲے کران، مۄکلیو۔ یِم ترٛےٚ چیٖز چھِ اَسہِ ضروٗری۔ اخلاق۔ خوب، اکھ مُسلمان گژھِ آسُن متخلق باخلاق حسنہ۔ ییٚلہِ تٔمِس سۭتۍ بیٚہہِ انسان، انسان گژھِ دَپُن، "بہٕ روزٕ ہا ییٚتی أمِسٕے سۭتۍ، بہٕ گژھٕ نہٕ تھوٚد وۄتھُن کِہیٖنۍ۔" یِمن دُعاہن منٛز چھُ اکھ جہت اَسہِ دِوان امام زین العابدین، "اللہم وفر بلطفک نیتی۔" یہِ چھُ ہیٚچھناوان اَسہِ خۄدایَس کیٛاہ چھُ اَسہِ منٛگُن۔ یِم أسۍ چیٖز منٛگان چھِ، خۄدایَس تِم دِنہِ دِنی۔ مگر خۄداے چھُ یژھان بہٕ وٕچھِ ہا یہِ بنٛدٕ میون کوٗتاہ چھُ تھوٚد ووٚتھمُت، یہِ کیٛاہ منٛگہِ مےٚ۔ پروردگارا، پننہِ لطفہٕ سۭتۍ میٲنۍ نیت کر صاف، نا اصل، پیور تھاو۔ بیٚیہِ وصح بما عندک یقینی، بیٚیہِ پننہِ رحمت تہٕ لطفہٕ سۭتۍ میون یُس یہِ یقیٖن چھُ، یعنی میٲنۍ یِم اعتقادات چھِ، یقیٖنیات یِم چھِ، یِم کر بہتریٖن کردارس منٛز۔ ہو، واستصلح بقدرتک ما فسد منی۔ خدایا، بہٕ چھُسے منٛگان ژےٚ، مےٚ کر اصلاح، مےٚ کر اصلاح تِمن چیٖزن یِم مےٚ ضایع گٔمٕتۍ چھِ کُنہِ چیٖزٕ سۭتۍ۔ بہٕ بیوٗٹھُس کٲنٛسہِ ظٲلمن سٕنٛدِس نظامس منٛز، کُنہِ ساتہٕ بیوٗٹھُس غلط جاین، کُنہِ ساتہٕ گوٚم، یِمن کرُن اصلاح۔ بہٕ ہٮ۪کہٕ نہٕ یِمن کٔرِتھ، ژٕے کرُکھ۔ یِم زندگی ہٕنٛدۍ یِم چیٖز مےٚ کٔڑۍ اورٕ یورٕ، یِم پہر، یِم گٲنٛٹہٕ یِم مےٚ اورٕ یورٕ کٔڑۍ، تِم گٔے نہٕ جان کارس کُن کِہیٖنۍ، ما گٔے؟ پروردگارا، یِمن کر اصلاح۔ اللہم، بیٛاکھ اکھ یہِ چھُ، اللہم صل علی محمد و آل محمد واکفنی ما یشغلنی الاہتمام بہ واستعملنی بما تسألنی غدا عنہ۔ پروردگارا، مےٚ سۭتۍ کٔرۍ زِ ژٕ اکھ کٲم، مےٚ کٔرۍ زِ تِمن چیٖزن منٛز ہیٚزِ مےٚ کٲم، یِمن مُتعلق ژٕ پگاہ سوال کرکھ۔ بہٕ چھُس یور آمُت، بہٕ چھُس مسئوٗل، کلکم راع و کلکم مسئوٗل عن رعیتہ۔ کٕہٕنۍ چھُنہٕ۔ پگاہ پرٛژھن اَسہِ پننہِ مسئوٗلیت، وَن سا پننِس پانس پٮ۪ٹھ کیٛاہ کوٚرُتھ، جوٲنی کِتھ کٔنۍ کٔڑٕتھ، زندگی کِتھ کٔنۍ کٔڑٕتھ، موج ٲسٕے تٔمِس سۭتۍ کِتھ کٔنۍ پوٚکُکھ، مول اوسُے تٔمِس سۭتۍ کِتھ کٔنۍ پوٚکُکھ، شُرۍ ٲسی تٔمِس سۭتۍ کِتھ کٔنۍ پوٚکُکھ، ہمساے ٲسی تِمن سۭتۍ کِتھ کٔنۍ پوٚکُکھ، یِمن سارنٕے ہٕنٛدۍ سوال کران، یِمن سارنٕے ہٕنٛدۍ سوال۔ پروردگارا، مےٚ کٔرۍ ژٕ ہدایت تِمن چیٖزن منٛز، ییٚمہِ موٗجوٗب ژٕ پگاہ مےٚ پرٛژھکھ۔ بہٕ گوٚژھ نہٕ پگاہ پھسُن تتہِ۔ مےٚ کٔرۍ زِ دُنیاہس منٛز، بہٕ گوٚژھُس تِم کامہِ اصل پٲٹھۍ نکھٕ والُن۔ ییٚلہِ بہٕ اصل پٲٹھۍ نکھٕ والہٕ، مےٚ چھُنہٕ پگاہ سوالس جواب دِنس مُشکل کِہیٖنۍ۔ ییٚلہِ نہٕ مےٚ پتہٕے ٲس مےٚ کیٛاہ چھُ کرُن۔ زندگی آ درٛاے، 60 ؤری گٔے، پتھ کُن ترٛٲو نظر، زن ٲسۍ 10 دۄہ گٔمٕتۍ۔ وۄنۍ زن دی خۄداے بیٚیہِ 20 ؤری، وۄنۍ کیٛاہ گژھٮ۪س؟ زندگی کتھ منٛز کٔر صرف، پَیی چھَنہٕ۔ پگاہ آسہِ ملکُل موت پکان، تٔمِس کیٛاہ وَنہٕ، پتہٕے چھَنہٕ۔ کٲلۍ کٮ۪تھ نیرِ حساب کتابُک بیٛاکھ اکھ مرحلہ، تِمن کیٛاہ وَنہٕ، پتہٕے چھَنہٕ۔ خوب زندگی کتھ منٛز گُزٲر، پتہٕے چھَنہٕ۔ خۄدایا، مےٚ کر یِمن چیٖزن اصلاح، یُتھ نہٕ تیُتھ کارا گژھِ، مےٚ آسہِ زندگی دِژمٕژ، پگاہ پرٛژھہم، مےٚ آسہِ نہٕ پتہٕے بہٕ کتھ منٛز اوسُس۔ واستفرغ ایامی فیما خلقتنی لہ۔ پروردگارا، زندگی میٲنۍ تھاو تٔتھۍ مسیٖرِ پٮ۪ٹھ، تٔتھۍ مقصدس پوٗرٕ کرنس، یُس مقصد ژےٚ میانہِ زندگی ہُنٛد تھوٚومُت چھُتھ۔ تُہۍ سٲری یِم ییٚتہِ نَس چھِو، تۄہہِ چھُو خۄدایَن اکھ مقصد دیُتمُت۔ وۄنۍ چھُ تۄہہِ کوٗشِش کَرٕنۍ، تۄہہِ چھُ سُہ مقصد پرزٕناوُن، تَتھ پٮ۪ٹھ چھُو عمل کَرُن۔ یُتھ نہٕ پگاہ سوال گژھِ اَسہِ پگاہ قیامتُک دۄہ، ژٕ اوسُکھ مےٚ فلٲنۍ مقصد خٲطرٕ بنوومُت، ژےٚ کٔرٕتھ تَتھ پٮ۪ٹھ کٲم؟ پروردگارا، مےٚ آو نہٕ اَتھے۔ 60 ؤری کٔرٕم وٲنٛس، مگر اَتھِ آم نہٕ کِہیٖنۍ۔ فی جہنم خالدین فیہا۔ چوٗنٛکہِ خۄدایَن ترٛٲے أسۍ ییٚتہِ یَلہٕ، اختیار دیُتُن سورُے کینٛہہ۔ سۭتۍ سۭتۍ سوٗزِن پیغمبر، اَسہِ کٔرٕن رہنُمٲیی، سۭتۍ سۭتۍ سوٗزِن اولیاء، اَسہِ کٔرٕن رہنُمٲیی۔ تِمو ووٚن کِتھ کٔنۍ چھُ پَکُن۔ پگاہ ہے حساب۔ یہِ زندگی یۄس مےٚ چھِ، یہِ چھا میٲنۍ کِنہٕ یہِ چھِ تٔمۍ سٕنٛز؟ تۄہہِ یۄس زندگی چھِ، یہِ کٕہٕنٛز؟ تُہۍ ہیٚکوٕ یہِ رٔٹِتھ، دٔپِو خۄدایَس، نہ، بہٕ دِمے نہٕ ژےٚ یہِ واپس کینٛہہ؟ ہیٚکوٕ؟ یہِ کٔمۍ سٕنٛز چھِ؟ خوب، سوال کُس پرٛژھِ؟ مول دِیو تۄہہِ 10,000 رۄپیہِ، حق چھا تٔمِس سوال پرٛژھنُک کِنہٕ نہ؟ چھُس نا؟ پونٛسہٕ دِتنو نا تۄہہِ، تِم چھِ تٔمۍ سٕنٛدۍ، دِتنو تۄہہِ، دوٚپنو گٔژھِو کٔرِو کار۔ اَمہِ پتہٕ یِیِو تُہۍ، سوال پرٛژھِ نا؟ حق چھُس نا؟ خۄدایَن دِژ زندگی، حق چھُس نا؟ آ، تَمہِ ساتہٕ وَنہِ سُہ، یہِ مےٚ تۄہہِ وَنیو، تہِ اوس تٔتھۍ، وۄنۍ ؤنِو مےٚ تۄہہِ کیٛاہ کوٚروٕ؟ جواب کیٛاہ وَنہوس؟ اسلام یعنی مسئولیت، اسلام یعنی ذمہ دٲری، اسلام یعنی ہوش، حٮ۪س۔ اسلام یعنی ژٕ آکھ یور، ژےٚ چھی کینٛہہ کرُن۔ آ، ژٕ دپ مےٚ چھنہٕ پتہ، پیغمبر ہایی وتھ۔ ژٕ دپ مےٚ چھنہٕ پتہ، امیر المومنین ہایی وتھ۔ کٕہٕنۍ مسلہٕ چھُنہٕ، لیکھِتھ چھُ، ؤنِتھ چھُ سورُے۔ آ، فرق چھِ یہِ کہِ ژٕ کرکھا اتھ پٮ۪ٹھ عمل کِنہٕ نہ۔ یہِ چھُ یقیٖن، ژےٚ چھُے اتھ پٮ۪ٹھ ایٖمان اوٚنمُت، پگاہ چھُ معاد، ژےٚ چھُے واپس یُن، ژےٚ چھُے سوالن جواب دیُن۔ ییٚلہِ ژےٚ پرٛژھنَے، خۄداوندِ مُتعالن پرٛژھنَے ژےٚ یِہوٚے سوال کہِ میانہِ بندٕ، مےٚ دِژٕے ژےٚ زندگی، 50 ؤری دِژ مےٚ زندگی، وَن کیٛاہ کوٚرُتھ؟ بہٕ کیٛاہ جواب وَنہٕ تٔمِس؟ ریٖلن منٛز مۄکلے نٮ۪صٕف زندگی، ویٖڈیوہن منٛز مۄکلے نٮ۪صٕف، وانہٕ پینجن پٮ۪ٹھ مۄکلے، غٲبت کرنس سۭتۍ مۄکلے۔ خۄدا دَپہِ، یِمن چھُ اِنٹوٗ سارنٕے زیٖرو۔ ژٕ وَن، ژےٚ کیٛاہ کوٚرُتھ سُہ چیٖز یُس ییٚتہِ بہٕ تَتھ ژےٚ انعام دِمَے؟ یۄس ژےٚ ذمہٕ دٲری ٲسٕے بحیثیت انسان، ژےٚ وٲج تہٕ نکھٕ۔ ژےٚ پوٚرتھ تیوٗتاہ، ژےٚ کوٚرتھ علم تیوٗتاہ حٲصِل کہِ چانہِ علمہٕ سۭتۍ گوٚو کانٛہہ مُشکِل انسٲنیتس حل۔ ژےٚ کٔرتھ تجارتس منٛز، رۄپیہِ کماونس منٛز تیٖژاہ محنت کہِ ژےٚ پٲلتھکھ 10 گرٕ۔ ژےٚ ہیوٚکھ نہٕ کینٛہہ کٔرِتھ۔ ژےٚ یُس مےٚ زٔمیٖن دیُتُے، ژےٚ ہیوٚک نہٕ کینٛہہ کٔرِتھ۔ چون بٕڈبب اوس اَتھ منٛز 2 کویِنٹل کڑان، ژٕ گوٚژھُکھ کڑُن 10 کویِنٹل، کوٚرُتھ کینٛہہ؟ نہ، وۄنۍ گوٚو جہنمس۔ پروردگارا، تعقیبات اوسُس بہٕ پران دۄن دۄن گٲنٛٹن۔ مےٚ دوٚپ، جہنم، چٲنۍ تعقیبات لگن کتھ؟ غٲر ذمہٕ دار نفرا بیوٗٹھُکھ جاے نمازِ پٮ۪ٹھ، جاے نماز تہِ خراب، مسجد تہِ خراب، تہٕ یہِ ذِکر تہِ کٔرتھن خراب۔ کانٛہہ ما پرِ ہا، ژےٚ بیکارس وٕچھِتھ ترٛٲو لُکو ذِکر تہِ۔ دوٚپُن، اگر یِژھ بلاے گٔے، اَسہِ چھُنہٕ ضوٚرتھٕے۔ چھا کِنہٕ نہ؟ تہٕ أسۍ کرو کمپیرزن، کمپیرزن کرو أسۍ، أسۍ نِمون یورپُک قوم، امریکہُک قوم، پتہٕ نِمو أسۍ پنُن قوم۔ تِم چھِ زِنا تہِ عام کران، تِم چھِ شراب تہِ چٮ۪وان، تِم چھِ کانٛہہ تہِ سُہ چیٖز یُس تُہنٛدِس اسلامس منٛز گۄناہ چھُ، سُہ چھِ تِم انجام دِوان۔ آزاد، گرین نہٕ کِہیٖنۍ۔ دُنیاہس اگر یہِ قوم تُلوُن تھوٚد، پتھ گژھِ ہا، برونٛٹھ گژھِ؟ یہِ قوم وٹوُن، دپوس، یہِ کرون ختم۔ دُنیا گژھِ ہا پتھ کِنہٕ برونٛٹھ گژھِ؟ حقیٖقتاً پتھ گژھِ، کیٛازِ سورُے چھُ تِمنٕے اَتھِ۔ أسۍ چھِ مسجدن منٛز، مسجدن پٮ۪ٹھ چھِ لڑایہِ۔ أسۍ چھِ امام بارن منٛز، تِمن پٮ۪ٹھ تہِ چھِ لڑایہِ۔ أسۍ چھِ ذوالجناح کڑان، دٲیرٕ کڑان، تتھ پٮ۪ٹھ تہِ چھِ لڑایہِ۔ أسۍ چھِ مرثی پران، تتھ پٮ۪ٹھ تہِ چھِ لڑایہِ، وٲرۍ کٔمۍ سٕنٛز چھِ۔ أسۍ چھِ ممبرس کھسان، تتھ پٮ۪ٹھ تہِ چھِ۔ أسۍ آسٕنۍ نہٕ آسٕنۍ چھِ حقیٖقت۔ خۄدا دَپہِ، بہتر چھُنہ ہُمے تیٚلہِ۔ تِم ما یِہن اوکُن، تِم ما یِہن خۄدایس کُن، تِم ما یِہن امام حسینس کُن، تِم ما یِہن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس کُن؟ کیازِ مےٚ اوس یِمن اتھِ سوٗزمُت انسٲنیتُک پیغام۔ تۄہہِ بیکار نفرو روٚٹوٕ یہِ اتھس کٮ۪تھ، بیٖٹھِو گٲنٛٹہٕ وادٕ یِم کار کرنہِ۔ ہُمو دوٚپ، یِم نے چھِنہٕ انسٲنیتس بکارٕے کُنہِ جایہِ لگان۔ اگر یہِ عبادت کٔرِتھ یُتھ قوم بنان چھُ، دیٖتوکھ نیوٗکلیر بم اکھ دٲرِتھ، وٕڈٲیتوکھ، اَن دِتُکھ۔ مجبوٗری چھِ۔ أسۍ اگر کمپیریٹلی وٕچھو، یی چھُنہ، اَسہِ چھِ کٔرمٕژ تھپھ کَتھ؟ ہے، اَسہِ میلہِ جنت۔ خوب، جنت میلہِ تٔمِس یُس کٲم کرِ۔ جنت ما میلہِ تٔمِس یُس گرِ بِہِتھ؟ جنت میلہِ تٔمِس ییٚمۍ اِنسٲنیت خٲطرٕ کانٛہہ قدم تُلمُت آسہِ۔ جنت چھُ کار امام حسین علیہ الصلوۃ والسلام۔ جنت چھُ میراث امام زین العابدین سُنٛد۔ جنت چھُ میراث تِمن ہُنٛد یِمو سر ژٹنو سرزمیٖنہِ۔ کیازِ؟ لُکن گٔژھ غفلت ژلٕنۍ، لُکھ گٔژھۍ بیدار گژھٕنۍ۔ أسۍ چھِنہٕ ہٮ۪کان اکھ انسٹیوشن قٲیِم کٔرِتھ۔ چھا ہٮ۪کان؟ ما چھِ ہٮ۪کان؟ أسۍ چھِنہٕ ہٮ۪کان امام حسینِس ناوس پٮ۪ٹھ اکھ تیُتھ کانٛہہ فلاح عامُک ادارہ قٲیِم کٔرِتھ، ییٚمہِ سۭتۍ یہِ شیعہ، سُنی، مُسلمان، غٲر مُسلمان فٲیدٕ تُلن۔ تُہۍ وٕچھِو کرسچن کیٛاہ چھِ کران، تُہۍ وٕچھِو غٲر مُسلمان کیٛاہ چھِ کران، تِمن کۭتیٛاہ ادارٕ تِم، ییٚمہِ سۭتۍ أسۍ فٲیدٕ تُلان چھِ۔ دٔلیٖل کیٛاہ چھِ؟ یہِ امام زین العابدین فرماوان چھُ، تُہۍ یہِ سونٛچان چھِو، تُہۍ یہِ ژھانٛڈان چھِو، یہِ چھَنہٕ تُہٕنٛز کٲم۔ تُہۍ ژھٲنٛڈِو بدل چیٖز۔ اگر تُہۍ اتھ وتہِ پٮ۪ٹھ لٔگِو، ٲخرس وٲتِو تُہۍ کربلا امام حسینس خلاف۔ وَلہٕ چھُ تُہۍ جاے نماز سۭتۍ تہِ آسِو، تُہۍ ہیٚکِو نہٕ یہِ کٔرِتھ۔ نۄم چیٖز یِم اَسہِ مکتبہ اہل بیتن دِتۍ، یِم چیٖز دِتِنۍ اَسہِ کَمہِ خٲطرٕ؟ کہِ أسۍ گٔژھۍ دۄہ کھۄتہٕ دۄہ برونٛٹھ پکٕنۍ تہٕ دُنیاہَس گٔژھۍ پانَس سۭتۍ برونٛٹھ پکناوٕنۍ۔ اسلام چھُ اتھ ونان، اللهم صل على محمد وآل محمد ولا ترفعني في الناس درجة إلا حطتني عند نفسي مثلها۔ پروردگارا، بہٕ چھُسے ژےٚ منٛگان، اگر مےٚ لُکن ہٕنٛدٮ۪ن نظرن منٛز اکھ درجہِ عزت ژےٚ ہُرراوکھ۔ ہو، بہٕ اوسُس راتھ عام انسان، مےٚ کٔر گریجویشن، مےٚ کٔر پوسٹ گریجویشن، مےٚ کوٚر PhD، بہٕ بنیوس اکھ انٹلیکچُول اکھ۔ لُکن ہٕنٛدٮ۪ن نظرن منٛز کھوٚتُس تھوٚد۔ خۄدایا، بہٕ چھُسے ژےٚ منٛگان، یوٗت درجہِ ژٕ مےٚ لُکن منٛز تھوٚد کھالکھ، تیوٗت وٲلۍ زٮ۪م پننٮ۪ن نظرن منٛز بۄن۔ یُتھ نہٕ مےٚ غروٗر گژھِ، یُتھ نہٕ بہٕ سمجھٕ بہٕ چھُس کُس تام۔ نہ، بہٕ چھُس نہٕ کِہیٖنۍ۔ لُکھ کٔرِن مےٚ عزت، یوٗت عزت مےٚ نیٚبرٕ ہُرراوکھ، تیوٗت کٔرۍ زِ مےٚ پننِس پانس نِش ذلیٖل، تاکہِ بہٕ روزٕ وتہِ پٮ۪ٹھ۔ نہ، مےٚ چھِ کٲم کرٕنۍ۔ یِمو ڈگریو سۭتۍ، یِمو دستارو، عبا قبا، امہِ سۭتۍ نہ چلیو نہٕ کِہیٖنۍ۔ یہِ چھُ خوب لُکھ کران اتھ احترام، ژےٚ چھُے تگان واز پرُن، ژےٚ چھُے تگان مرثی پرُن، ژےٚ چھُے تگان کلاس دیُن، ژٕ چھُکھ بڑٕ اصل پروفیسر، ژٕ چھُکھ بڑٕ اصل انٹلیکچُول، یہِ گوٚو ٹھیٖک، لُکھ کٔرِن، مگر مےٚ کٔرۍ زِ پننِس پانس نِش ذلیٖل۔ یُتھ نہٕ مےٚ مغروٗر گژھٕ، بہٕ نیرٕ پتہٕ وتے نیٖرِتھ۔ بہٕ گژھٕ چانہِ بارگاہہِ منٛز روتلہِ بِہُن، ڈٮ۪کہٕ گژھٕ پتھر ترٛاوُن، تِتھ کٔنۍ گژھٕ ودُن، زن تہِ بہٕ اکھ کِہیٖنۍ چھُنہٕ۔ تِتھ کٔنۍ گژھِ ژےٚ استغاثہٕ کرُن کہِ پروردگار، مےٚ نِش چھُنہٕ کِہیٖنۍ، اگر مےٚ ژور PhD تہِ کٔرمٕتۍ آسن۔ اگر ژٕ اتہِ درٛاکھ، مۄکلیو، ژٕ لگکھ نہٕ۔ آ، ڈگری لگنے، سورُے لگی، حجت الاسلام، آیت اللہ، یِم چیٖز بننے، مگر بکار لگکھ نہٕ ژٕ۔ خۄدایَس نِش چھُنہٕ یِمن چیٖزن ویلیو کینٛہہ۔ خۄدایَس نِش یوٗت نمہِ، تیوٗت کھسہِ۔ پروردگارا، مےٚ کٔرۍ زِ پننِس پانس نِش ذلیٖل تیوٗتاہ، یوٗتاہ ژٕ باقین نِش مےٚ تھوٚد کھالکھ۔ وعمرني ما كان عمري بذلة في طاعتك۔ مےٚ دیٖزِ تِژٕے وٲنٛس، یۄس وٲنٛس چٲنِس اطاعتس منٛز بہٕ گُزراو۔ تمہِ علاوٕ چھنہٕ مےٚ ضوٚرتھ۔ تِژٕے وٲنٛس، یۄس وٲنٛس مےٚ گُزرِ چٲنِس اطاعتس تہٕ عبادت منٛز۔ فإذا كان عمري مرتعا للشيطان فاقبضني إليك۔ ییٚمہِ ساتہٕ میٲنۍ زندگی بنہِ شیطان سٕنٛدِ خٲطرٕ گاسہٕ چرٲے، ییٚتنَس تٔمِس خۄش گژھِ تَتنَس کھیٚیہِ، یَپٲرۍ تٔمِس خۄش گژھِ تَپٲرۍ گژھِ، تَمے ساتہٕ کٔرۍ زِ مےٚ قبضہٕ روح۔ زندگی چھُ قدر قۭمتھ تِتسٕے کالس، ییٖتِس کالس یہِ خۄداے سٕنٛدِس حُکمس تحت پکان چھےٚ، چھنہٕ ختم۔ خبر کُس تہِ ٲسۍتن، خبر کُس تہِ ٲسۍتن۔ علماء فرماوان، خۄدایس گژھِ منٛگُن، خۄدایا، عاقبت سون کر بخیر۔ ییٚلہِ أسۍ ییٚمہِ دُنیا گژھو، أسۍ گٔژھۍ تٔتھۍ پٮ۪ٹھ نیرٕنۍ، یَتھ پٮ۪ٹھ أسۍ دُنیا۔ پتہ چھنہٕ ٲخرس کیٛاہ گژھِ، پتہ چھنہٕ۔ مغروٗر گژھِ نہٕ گژھُن انسان۔ بہٕ چھُس عٲلِم، بہٕ چھُس فٲضِل، بہٕ چھُس کۄستان۔ نہ، چانہِ کھۄتہٕ چھُ، چانہِ کھۄتہٕ عٲلِم چھُ، چانہِ کھۄتہٕ فٲضِل چھُ، چانہِ کھۄتہٕ بٔڑۍ انٹلیکچُولز چھِ، چانہِ کھۄتہٕ بٔڑۍ تھنکر چھِ۔ ژٕ زانہکھ نہٕ، ژےٚ چھے نہٕ پتہ۔ ژٕ روز نٔمِتھ، خۄدا دِیی تھزر۔ یوٗت وٕ تیوٗت خۄدایس سۭتۍ کٔرِو ارتباط قٲیِم۔ پانہٕ، تۄہہِ چھُو نہٕ کٲنٛسہِ ہُنٛد ضوٚرَتھ۔ اسلامس چھِ خوٗبی یِہوٚے، اسلامس چھُنہٕ کٲنٛسہِ ہُنٛد ضوٚرَتھ۔ الٰہی مۄکلیو۔ ہورٕ چھُ گژھان لبیک عبدی۔ کٲنٛسہِ ہُنٛد چھُنہٕ ضوٚرَتھ۔ گۄناہ گار گوٚو خۄدایَس، پروردگارا بہٕ آسہٕ، سُہ چھُ دَپان لبیک، وَن سا کیٛاہ گژھِ۔ سُہ چھُنہٕ أمِس وَنان، ژٕ گژھ گۄڈٕ یَپٲرۍ، پَتہٕ وَن ییٚمہِ سٕنٛدِ تھرٛوٗ، نہ۔ آ، وسیٖلَن ہُنٛد مقصد چھُ بدل۔ چوٗنٛکہِ ژےٚ چھَتھ یہِ وَتھ کٔرمٕژ خراب، ژےٚ چھِ تیٖتیٛاہ گۄناہ کٔرمٕتۍ، ژےٚ چھُے رِشتَے ژوٚٹمُت۔ خۄداے چھُے دَپان، ہے، کانٛہہ ژھا زمانہٕ تھا رَٹیا چٲنۍ کانٛہہ؟ ژٕ آکھ واپس، واپس ژَلَکھ نہٕ کینٛہہ۔ تَمہِ ساتہٕ چھِ أسۍ گژھان متوسل تِمن کُن، یِمن خۄدایَس سۭتۍ رِشتہٕ ٹھیٖک چھُ۔ خۄدایَس سۭتۍ روزو، کامیاب گژھو۔ اگر دُنیا اَسہِ مُخٲلِف آسہِ، ایرانُک سینیریو وٕچھِو تُہۍ۔ ایران گوٚو کامیاب کَمہِ سۭتۍ؟ چوٗنٛکہِ یۄس تَتِچ لیٖڈرشِپ ٲس، تٔمِس اوس أکسٕے چیٖزَس پٮ۪ٹھ بھروسہٕ، سُہ گوٚو خۄدا۔ دوٚپہَس، جناب، F-35، B-2 بمبار، نیوکلیئر، ہائیڈروجن۔ دوٚپنکھ، ٲسِن، اَسہِ چھُ خۄدا۔ یہِ خۄدا آسُن أزکِس زمانس منٛز، یِم پران لیکھان آسان، یِم کالج یونیورسٹین منٛز گژھان، تِمن آسہِ پتہ، أزکِس زمانس منٛز خۄدٲیی آسُن چھُ واریاہ مُشکِل۔ آز دَپان، یِم گٔے بکواس، یہِ گوٚو فضوٗلیاتن ہٕنٛدۍ چیٖز، یہِ خۄدا، عبادت، مذہب، یہِ کیٛاہ گوٚو؟ أمۍ کیٛاہ دیُت؟ ترقی کٔر تِمو، یِمن نہٕ مذہب چھُ۔ تُہۍ اگر مذہب رٔٹِو، تۄہہِ چھو نہٕ ترقی کِہیٖنۍ۔ ایرانن دیُت ہٲیِتھ، مذہب تہِ رٹو، ترقی تہِ کرو، کامیاب تہِ گژھو۔ بیٚیہِ أتھۍ مذہب کِس ناوس پٮ۪ٹھ۔ یِمے عزادار درٛاے، یِمو میزایل بنٲے، یِمے عزادار درٛاے، یِمو ڈِفٮ۪نس سسٹم بنوو، یِمے عزادار درٛاے، یِمو ففتھ جنریشن ہُنٛد جہاز کوٚڑ۔ لیٹسٹ رڈارس آو نہٕ سُہ اتھے۔ تٔمِس یِم اتھِ آے، تِم ٲسۍ تٔمِس پنٕنۍ، تِم وٕڈٲے۔ تِم ژھٕنِن ختم کٔرِتھ۔ یہِ گوٚو تہٕ آو واپس۔ ففتھ جنریشن کتہِ؟ F-35 کتہِ؟ 35ہِم جنریشن تہٕ ففتھ جنریشن۔ یہِ چھُ آوُٹ ڈیٹڈ قصہٕ۔ مگر ییٚلہِ خۄدٲیی نفر وۄتھان چھُ، عزم کران چھُ، یہِ ژھۄٹھ وۄٹھ تہِ چھُ تمہِ ساتہٕ کٲم کران۔ خۄداے چھُ غروٗر پھٕٹراوان یِتھَے کٔنۍ۔ خۄداے چھُنہٕ بٔڑۍ نیوکلیئر بم چلاوان، خۄداے چھُ سوزان کینٛہہ یِم نِکۍ نِکۍ کیٚمۍ کرٛیٖلن، نِکۍ نِکۍ یِم ٲسۍ دۄہس منٛز 10,000 ماران، تِمے چھُ یِوان، سُہ چھُ بستی ژھٕنان وٕڈٲیِتھ۔ خۄداے چھُ ہوا سوزان، خۄداے چھُ آب سوزان، خۄداے چھُ نارٕ ترٛٹھ سوزان، یِتُے چیٖز چھُ کران۔ خۄدایَس چھِ پتہ، ژٕ چھُکھ ضعیٖف، ژٕ کیٛاہ ہٮ۪ککھ کٔرِتھ؟ یِم چیٖز وَن ژٕ بیٚیہِ کٲنٛسہِ۔ ییٚمِس خۄدایَس پٮ۪ٹھ بروسہٕ گژھِ تہٕ خۄداے سٕنٛدِس قۄدرتس پٮ۪ٹھ توکُل کرِ، تٔمِس ٲسۍتن امریکہ اور اسرائیل اور، تٔمِس چھُنہٕ گرین گژھان کِہیٖنۍ۔ تٔمِس نِش چھِ زندگی قۭمتھ تیٚلہِ، ییٚلہِ سۄ زندگی صرف گژھان چھِ خۄداے سٕنٛدِ بندگی منٛز، مثلِ رہبرِ شہیٖد رضوان اللہ تعالیٰ علیہ۔ پوٗرٕ زندگی صرف خۄداے سٕنٛدِ خٲطرٕ، خۄدا شنٲسی منٛز، دیٖن شنٲسی منٛز، پتہٕ دیٖن ونُن، دیٖن پرزناوُن، دیٖنٕچ حکوٗمت قٲیِم کرٕنۍ۔ یِمن 36، 37 ؤرین ییٖتۍ بحرانہٕ ایرانس آے، تیٖتۍ ٲسۍ نہٕ امہِ برونٛٹھ، چوٗنٛکہِ 92 تام اوس جنگ، سٲری ٲسۍ نیران بہشتس گژھنہٕ خٲطرٕ۔ امام خمینی رضوان اللہ تعالیٰ علیہ سٕنٛدِ گُزرنہٕ پتہٕ، وفات پتہٕ، ارتحال پتہٕ بنیو یہِ شہیٖد عزیٖز سون رہبر۔ تیٖتۍ بحران آے ایرانس، سٲری کٔرِن آرام سان۔ بیٚیہِ فرمووُن بڑٕ تبسم کیٛاہ، خندان دہان ووٚنُن، دوٚپُن، یِم تُہۍ وٕچھان چھِو، تُہۍ کیٛازِ چھِو اَمہِ سۭتۍ حوصلہٕ شِکن گژھان؟ یِم تُہۍ وٕچھان، یِم ایرانس منٛز مُختٔلِف واقعات گٔے، سُہ حجابُک مسلہٕ ٲسۍتن، کُس تہِ ٲسۍتن، نہ کہِ یِم چیٖز چھِ طبیعی چیٖز، یِم چھِ نیچرل۔ تُہۍ چھِو یژھان تُہۍ روٗزِو یَتھ دُنیاہَس منٛز، پَتہٕ یژھِو اَکھ بُلند مقام حٲصِل کَرُن، پَتہٕ یِن نہٕ تۄہہِ پریشٲنی، تۄہہِ یِن نہٕ مُصیٖبت۔ یہِ چھُنہٕ دُنیاہُک طبیعت، چھُنہٕ یہِ۔ دُنیاہُک طبیعت چھُ، یُس کانٛہہ بٔڑ کٲم یژھِ کَرُن، تٔمِس چھِ بَجہِ پریشٲنی تہِ یِوان، مُشکِلات چھِ تٔمِس یِوان۔ یِم چھِ نیچرل چیٖز۔ تُہۍ مہٕ نِیِو یہِ کینٛہہ الگ۔ یِتھ کٔنۍ بڑووُن حوصلہٕ پننِس قومس۔ سُہ قوم گوٚو یکدم کھڑا، ژورو کرورو کوٚرُس جنازٕ۔ یہِ چھُ ہیوٗمن ہسٹری ہُنٛد ساروی کھۄتہٕ، وٕنیُک تام ساروی کھۄتہٕ بوٚڑ جنازٕ۔ بیٚیہِ ییٚمِس خلاف تمام دُنیاہن کوٚر یہِ نیریٹِو بنووُن کہِ أمِس ہسا چھِ پننہِ مُلکٕکۍ لُکھ ناپسند کران۔ یہِ نسا چھُنہٕ تِمن پسند۔ وُنہِ چھِ أڑۍ بیوقوٗفی ونان، أمِس ہسا چھِنہٕ پننہِ مُلکٕکۍ لُکھ پسند کران کینٛہہ۔ خوب، اگر نہٕ تٔمِس یِم پسنٛد کران، 4 کرور لُکھ کم ٲسۍ؟ اگر نہٕ تٔمِس تِم پسنٛد کران، سُہ خاک کم بنان کلس تہٕ بہٕ چھُس ودان، اسہِ نیوٗکھ سورُے۔ یِم کم چھِ؟ یہِ کمہِ سۭتۍ چھُ؟ فقط یۄس تہِ کٲم کٔرٕن، سۄ کٔرٕن خۄداے سٕنٛدِ پٲٹھۍ۔ یہِ امام زین العابدین أسۍ پرزنٲوِن، امام حسین أسۍ پرزنٲوِن، امام علی أسۍ پرزنٲوِن علیہم السلام۔ تِم کلام کٔرِن کہِ وٕنکیٚس چھِ أسۍ ونان، أسۍ زانوون امیر المومنین کُس، ببرکتِ رہبرِ شہید۔ تیوٗتاہ اوسُس تسلط یِمن۔ تی چھُ اَسہِ تہِ۔ یہِ تہِ اوس اکھ انسان، أسۍ تہِ چھِ اکھ انسان۔ تُہۍ چھِو جوان، وٕنکیٚس چھو وٲنٛس، وٕنکیٚس چھو فرصت، وٕنکیٚس چھُو کینٛہہ کٔرِو کہِ تۄہہِ پٮ۪ٹھ کرِ افتخار جناب فاطمہ۔ سر تھوٚد تُلِتھ وَنہِ، یہِ چھِ پروڈکشن کربلٕچ، یہِ چھُ نتیٖجہٕ کربلُک۔ تِم کامہِ کٔرِو، لۄکُٹ مہٕ سوٗنٛچِو، مہ سوٗنٛچِو یِمن چیٖزن کُن، یِم تِم اصل تِم چھِ عٲب وَنٕنۍ تِم چیٖز۔ نظر تھٲیِو واریاہ بُلند۔ تۄہہِ چھُو پیغام امام حسینُن واتناوُن، تۄہہِ چھُو امام حسینُن کربلا لُکن تام واتناوُن۔ ییٖتِس کالس نہٕ تُہۍ کربلٲیی بٔنِو، تیٖتِس کالس مانہِ نہٕ تُہُنٛد پیغام کٕہٕنۍ۔ زندگی پنٕنۍ کٔرِو وقف امام حسینس خٲطرٕ، وقف کٔرِو اسلام خٲطرٕ، وقف کٔرِو تِمن اقدارن خٲطرٕ، یِمن اقدارن زِندٕ تھاونہٕ خٲطرٕ سید الشہداہن شہادت دِژ۔ تِمن خٲطرٕ کٔرِو، تُہنٛدِ زندگی میلہِ پتہٕ تھزر، عظمت، بجر میلہِ تتھ پانے۔ پتہٕ اگر مرو تہِ، مٔرِتھ تہِ روزو زِندٕ۔ یہِ عزادٲری یۄس چھِ، یہِ چھَنہٕ اَسہِ معموٗلی چیٖز۔ اَسہِ بنٲو یہِ معموٗلی، اَسہِ کٔر یہِ تِتھ کٔنۍ پیش کہِ مےٚ چھُ واریاہ لٹہِ عرض کوٚرمُت، بعضی جایَن چھِ، کُنہِ جایہِ چھِ آسان ذوالجناح شریف آسہِ یا علم آسہِ، پتہٕ چھِ یِم گام یِوان تور پنُن دٲیرٕ ہٮ۪تھ، مگر یِم چھِ یِوان کُنُے دٲیرٕ۔ مےٚ چھُ واریاہَن جایَن ووٚنمُت، خۄدا دیٖنو یِتھَے کٔنۍ، یِہوٚے توفیٖق دیٖنو۔ گامَس منٛز اگر تُہۍ ژور محلہٕ چھِو، تۄہہِ چھُو ژور دٲیرٕ۔ مگر ییٚلہِ تُہۍ کُنہِ بَجہِ جایہِ تہِ بٔڑ فنٛکشن گژھان، تَتہِ ییٚلہِ گٔژھِو، تَتہِ گٔژھِو تُہۍ کُنُے بٔنِتھ۔ یہِ چھِ اکھ میسیج گژھان۔ یِم ہسا چھِ فلٲنۍ علاقس رِپرزنٹ کران، یِم چھِ فلٲنۍ تہذیٖبٕکۍ نفر، یِم چھِ فلٲنۍ مینٹیلٹی ہٕنٛدۍ نفر، مگر چھِ یِکوَٹے۔ یہِ چھُ أکِس کلچرس رِپرزنٹ کران فلٲنۍ جایہِ، یہِ چھُ کُنُے آمُت۔ وۄنۍ چھُ ییٚمِس صٲبس سۭتۍ، وۄنۍ چھُ ہُمِس سۭتۍ، ہُہ کڑِ ژور نفر الگ، یہِ کڑِ شےٚ نفر الگ، نہ چھُ ہُمِس وار تہٕ نہ چھُ، نہ۔ ییٚلہِ تُہۍ بجہِ کُنہِ فنٛکشن منٛز گٔژھِو، تتہِ نیٖرِو تُہۍ لُکہٕ ساس یِکوَٹے، اتھ چھِ عظمت، اتھ چھِ پنٕنۍ اکھ میسیج اکھ کہِ ییٚمہِ علاقن ہسا کوٚڑ اکھ جلوٗس، یہِ ووت فلٲنۍ جایہِ۔ یہِ چھُ یِہُنٛد، تُہۍ کِتھ کٔنۍ چھِوَن امام حسین زانان، تُہۍ کِتھ کٔنۍ چھِو امام حسینس ودان، تُہۍ کِتھ کٔنۍ چھِوَن امام حسین لُکن تام واتناوان، اتھ چھُ بدل اکھ بجر اکھ۔ آ، کانٛہہ چھُ زانان أکِس الفس عٲدِل، بیٚیِس چھُ زانان غٲر عٲدِل، تٔمِس نِش چھِ تتھ دٔلیٖل، سُہ ہیٚکہِ نہٕ غٲر عٲدلس پتہٕ نٮ۪ماز پٔرِتھ۔ مگر اجتماعیتس منٛز چھُنہٕ اَسہِ مسلہٕ کِہیٖنۍ۔ تُہۍ نیٖرِو یِمن جاین، تُہۍ وٕچھِو اکھ نوٚو انقلاب۔ یِم چیٖز تھٲیِو مدِ نظر، کیازِ پگاہ چھُو جناب زہراہس جواب۔ تہٕ یہِ عزادٲری چھِ اَسہِ امانت۔ اَسہِ نِش وٲژ، یِم سٲنۍ اسلاف گُزریمٕتۍ چھِ، یِم یِمنٕے امام بارن منٛز آسان ٲسۍ، خۄدا کٔرنکھ مغفرت، خۄدا کٔرنکھ محشوٗر با سید الشہداء۔ تِمو دِژ اَسہِ، وۄنۍ چھِ سٲنۍ کٲم، أسۍ کِتھ کٔنۍ واتناوو برونٛٹھ کُن۔ امام زین العابدین چھُ امام، امام معصوم، 34 ؤرین چھُ ودان، 34 ؤرین۔ بیٚیہِ نہٕ سٲنۍ پٲٹھۍ آز چھُ محرم أسۍ ودو آز، نہ۔ امام زین العابدینس ٲس نہٕ یہِ کینٛہہ کہِ محرمس منٛز چھُ ودُن، نہ۔ امام زین العابدین اوس تِمن انسانن منٛز شُمار گژھان یِمو زیادٕ ووٚد، یِمو زیادٕ ووٚد۔ امامس کوٚرُکھ عرض، یابنَ رسول اللہ، کوٗتاہ ودکھ وۄنۍ؟ ژٕ کوٗتاہ ودکھ؟ امامن فرمو، حضرت یعقوب علیہ السلام پیغمبر، تٔمِس ٲسۍ 12 نیٚچوۍ۔ اکھ نیٚچوٗ جناب یوسف گوٚو تٔمِس أچھو نِش دوٗر۔ بایو ووٚنُس، سُہ کھیوٚے جانورن، مگر تٔمِس ٲس پتہ سُہ کھیوٚو نہٕ جانورن، أچھو نِش گوٚوس دوٗر۔ تیوٗتاہ ووٚدُن، تیوٗتاہ ووٚدُن، تیوٗتاہ ووٚدُن، أچھن گوٚوس گاشُے۔ جناب یعقوبس 12 نیٚچوۍ ٲسِتھ، اکھ اگر گوٚو، کاہ چھِ۔ امام زین العابدین، مےٚ کُس روٗد پتھ؟ مےٚ یِم تہِ ٲسۍ، تِم گٔے سٲری کربلاہَس منٛز، مےٚ چھُنہٕ کٕہٕنۍ۔ حقیٖقتاً، امام زین العابدین ییٚمہِ ساتہٕ مدیٖنہٕ ووتمُت آسہِ، تتھ گرس منٛز ییٚلہِ ژامُت آسہِ، یتھ گرس کٔژ تام ریٚتۍ برونٛٹھ سٲری ٲسۍ، آباد اوس، بابہٕ اوسُس، چچہِ بابہٕ اوسُس، یُس اکھ محلہ اوس، یُس آباد اوس، آز آو، آز کٔمِس ژھانٛڈِ؟ آز ما چھُ کٕہٕنۍ؟ آز چھِ فقط یاد۔ سُہ آسہِ ونان کہِ ییٚتنَس اوسُم بابہٕ آسان تشریٖف تھٲیِتھ، ییٚتنَس اوس علی اکبر نٮ۪ماز پران، ییٚتنَس اوس علمدار آسان۔ آز چھُ یُتُے یوت۔ بہٕ ودٕ نہٕ، ادٕ کیٛاہ کرٕ؟ امام زین العابدین فرمان، بہٕ ودٕ نہٕ، ادٕ کیٛاہ کرٕ؟ مےٚ کُس چھُ؟ حقیٖقتاً کٕہٕنۍ نہٕ۔ امام زین العابدینن کٔر عزادٲری زِندٕ، زِندٕ کٔرٕن عزادٲری۔ تریش أنِہَس ووٚدُن، دوٚپہَس، آگہٕ سانہِ تریش وٕچھِتھ کیٛازِ چھُکھ وَدان؟ ژٕ کیٛازِ چھُکھ وَدان ییٚلہِ ژےٚ آب چھُے اَنان؟ دوٚپنَکھ، مےٚ مورُکھ بابہٕ فرات کِس بٔٹھِس پٮ۪ٹھ، تٔمِس دِژٕکھ نہٕ مرنٕنۍ تریش۔ حقیٖقتاً۔ قصابس اوس وٕچھان کٹس کران ذبح، پتہٕ اوسُس استاد روزان برونٛٹھ کنہِ۔ سُہ اوسُس عرض کران، یابنَ رسول اللہ، تُہۍ کیٛاہ، کینٛہہ چھا؟ اوس ودان، دپان اوس، ودان کیٛازِ چھُو؟ مےٚ چھُ کٹس ذبح کرُن، تُہۍ کیٛازِ ودان؟ امام اوس فرمان، مرنٕنۍ تریش دِژتھس تہٕ۔ یہِ قصاب اوس در جواب ونان، یابنَ رسول اللہ، أسۍ چھِ مُسلمان، اَسہِ چھُ بوٗزمُت احکامن منٛز چھُ کہِ أمِس کٹس گژھِ مرنٕنۍ تریش۔ امام اوس زار زار ودان۔ یہِ قصاب اوس ونان، یابنَ رسول اللہ، مےٚ ووٚنا غلط کینٛہہ؟ دپان اوسُس، نہ، ژٕ چھُکھ أمِس مرنٕنۍ تریش دِوان، مگر شِمرن دِژ نہٕ حسینس مرنٕنۍ۔ پٮ۪وان اوسُس عصرِ عاشورہ یاد، کِتھ کٔنۍ کوٚرُکھ بابس سر جُدا۔ تٔمِس ٲس وُٹھن پٔتٕر لٔجمٕژ تشنگی سۭتۍ۔ ییٚلہِ وٕچھان اوس اسیٖرن کُنہِ جایہِ کھڑا تھاوان یِمن، تَمہِ پتہٕ اوس گژھان تِمن برونٛٹھ کنہِ اوس ودان۔ دپان ٲسِس، آگہٕ سان، یِم چھِنہٕ مُسلمان، یِم چھِ غٲر مُسلمان۔ دپان اوسُکھ، مےٚ چھُ پٮ۪وان یاد کوفہٕ تہٕ شام۔ مےٚ چھُ پٮ۪وان تِم منظر یاد، ییٚلہِ میانٮ۪ن بیٚنٮ۪ن تہٕ پۄپھن کُنی رز ٲسٕکھ کٔرمٕژ۔ تِم ٲسۍ استاد آمٕتۍ تھاونہٕ۔ ییٚلہِ وٕچھان اوس نیزٕ دارن، زار زار اوس ودان۔ دپان ٲسِس، آگہٕ سانہِ، یِم چھِ نیزٕ دار، ودان کیٛازِ چھُو؟ دپان اوس، مےٚ چھِ پٮ۪وان کربلہٕکۍ نیزٕ دار یاد، یِمن نیزن پٮ۪ٹھ سر ٲسۍ۔ مےٚ چھُ پٮ۪وان سُہ سر یاد، یُس از قفا جُدا کٔرِتھ تھٔدِس نیزس پٮ۪ٹھ کھولُکھ۔ مےٚ چھُ پٮ۪وان سُہ سر یاد، یُس گاہے طشتہِ پٮ۪ٹھ، گاہے برس، گاہے کُلِس اویزان ترٛووُکھ۔ یپٲرۍ وٕچھمکھ۔ أمۍ کُلۍ ودنٲو حضرت زہرا۔ اتھ کُلِس بۄنہٕ کنہِ آیہِ جناب زینب۔ تٔتھۍ پادشاہ مالِنِس اوس نوٚو۔ علی اکبرس اوس نوٚو۔ آ خدایا، حضرت عباسس اوس نوٚو۔ جوان تُلِو نا نارِ۔ بایو، از لولا کاسو بیٚنہِ۔ جوان کٔرِو لول۔ کُلِس بۄنہٕ کنہِ۔ میانہِ بایہِ، میانہِ بایہِ، کُلِس بۄنہٕ کنہِ۔ میانہِ بایہِ، میانہِ بایہِ، میانہِ بایہِ، مےٚ چانہِ دیٖدار۔ ییٚلہِ شُمر بھائی، بھائی، بہٕ منٛگہٕ دعا، ژٕ کر آمیٖن۔ وۄنۍ مےٚ بے کسہِ ہُنٛد بوزِ۔ دٔرۍ پتہٕ۔ وۄنۍ مےٚ بے کسہِ ہُنٛد، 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 وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ پاکس۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ اے، ییٚتہِ باغس منٛز آسہِ۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ اے، ییٚتہِ باغس منٛز آسہِ۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ فردوس۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ وۄنۍ مےٚ بے کسہِ ہُنٛد۔ ییٚتہِ باغس منٛز۔ ییٚتہِ باغس منٛز۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از صلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا بحق سید الساجدین علیہ الصلوۃ والسلام سانٮ۪ن روحانی جسمانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا بحق امام زین العابدین علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بحق سید الساجدین علیہ الصلوۃ والسلام، مد نظر بیمارن تہِ کر شفایہِ کامل عاجل عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ السلام، اسلام و مسلمانن کر نصرت و فتح عطا۔ خداوندا، بحق شہداء کربلا، ایران و فلسطینس کر نصرت و فتح عطا۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اسلام و مسلمانن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق سید الشہداء علیہ السلام، اسرائیل و امریکہ کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین علیہ السلام، ولی امر المسلمین امام سید مجتبیٰ خامنائی تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلسٕنۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ بار الہا، بحق سید الشہداء، رہبر شہید امام سید علی خامنائی کرُن غریق در بحر رحمت۔ خداوندا، بحق شہداء کربلا و بحق سید الشہداء، شہداء مقاومت و سید الشہداء مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ التماس۔